یہِ اتھ تعلقس یُس تۄہہِ غٲر محرم کِس صوٗرتس اندر بڑومُت چھُ، what's app through, face book through, اتھ چھُنہٕ شریعت قطعی طور اجازت دِوان۔ اکہِ نتہٕ اکہِ دۄہ پچھتاوکھ ژٕ پننہِ زندگی منٛز، مےٚ کیٛاہ چھُ کوٚرمُت پتہٕ کُن زندگی اندر، ورتاو کیٛاہ کوٚرمُت۔ اگر کٲنٛسہِ میٲنِس عزیزس چھُ تیُتھ ہیوٗ معاملہٕ کانٛہہ زندگی منٛز چلان، بہٕ چھُسس گُزٲرِش کران کہِ سُہ معاملہٕ ترٛاو۔ دٲخل گژھ یتھ رۄبن فرموونہٕ، یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ مکمل گٔژھِو اسلامس منٛز دٲخل، اللہ تعالیٰ دِیِو کامیٲبی۔ گژھوا انشاءاللہ؟ تُہۍ چھِو حظ وعدٕ کران سٲری؟ اگر کٲنٛسہِ میٲنِس عزیزس، اگر کٲنٛسہِ میٲنِس فردس پننہِ جایہِ چھُ باسان زندگی منٛز کانٛہہ بگاڑ، سُہ یتھ أسۍ ونان چھِ تِم تعلقات یِمن تعلقاتن نہٕ شریعت چھُ اجازت دِوان کینٛہہ، تِم تعلقات ترٛٲیوا کِنہٕ نہٕ؟ ترٛاووا حظ انشاءاللہ؟ انشاءاللہ۔ مےٚ چھُ باسان یتھ منٛز چھِ سٲری فرد تِم یِمن نہٕ تِتھی تعلقات آسن کینٛہہ۔ انشاءاللہ بہٕ تھاوٕ اُمید یِم سانہِ ہمشیر آسن، یِمن سانٮ۪ن ماجن کورٮ۪ن اندر یہِ کوتٲہی آسہِ، تِم تہِ کرن یہِ کوتٲہی دوٗر۔ خٲر چھُنہٕ اتھ منٛز کینٛہہ۔ زندگی چھُ سفر، زندگی چھُنہٕ منزل کینٛہہ۔ منزل کیٛاہ چھُ سون؟ منزل کیٛاہ چھُ سون؟ منزل چھُ سون آخرت۔ ماشاء اللہ، بہٕ ییٚمہِ ساتن یتھ مجمس منٛز ژاس، مےٚ وُچھ یوٗتاہ جمع غفیر، مےٚ وُچھ یوٗتاہ پنٕنۍ عزیز تہٕ شفیق، مےٚ پوٚر پننِس دِلس منٛزٕے ماشاء اللہ۔ ییٚلہِ انسان رٕژر وُچھ، کٲنٛسہِ وُچھ رُت چیٖز کانٛہہ، تَمہِ ساتہٕ گژھِ کیٛاہ گژھِ پَرُن؟ ماشاء اللہ۔ سوشل میڈیا چھُنہ سارنٕے اَتھس کٮ۪تھ۔ تُہۍ ٲسِو دۄہے دۄہے وُچھان پریس کالنی منٛز چھِ اکھ اکھ سٲنۍ موج یِوان۔ پریس کالنی منٛز چھِ، سوشل میڈیاہس پٮ۪ٹھ چھِ اکھ اکھ سٲنۍ ہمشیر یِوان۔ کیٛاہ حظ دٔلیٖل؟ خاندارس سۭتۍ چھُنہٕ سکوٗنٕے۔ آز حظ لوے مےٚ خاندارن۔ آز حظ کوٚر مےٚ خاندارن یِتھ پٲٹھۍ۔ خاندار چھُ وَنان، آز کوٚر خاندارنہِ یِتھ پٲٹھۍ۔ مےٚ چھُ باسان، اَتھ چھُ اَکُے وجہ۔ اَکُے وجہ چھُ اَتھ۔ نہ چھِ أسۍ پانہٕ دیٖندار، نہ چھِ سٲنۍ گَرِکۍ دیٖندار۔ اور ییٚمِس شخصس نہٕ دیٖن آسہِ کینٛہہ، تٔمِس چھُنہٕ اللہ تبارک و تعالیٰ کامیاب کران کینٛہہ۔ خاندارس چھِ خاندارِنۍ وۄتھان تہجدس۔ خاندار کیٛاہ گژھِ گژھُن؟ ہاں؟ خاندار گژھِ خۄش گژھُن۔ تٔمِس خاندارس کتہِ دِیہِ سکوٗن رۄب تہٕ تٔمِس کورِ کتہِ دِیہِ سکوٗن رۄب؟ نۄش ؤژھ فجرس، تہجد کہِ وقتہٕ ؤژھ، عادت اوسُس، یہِ ٲس تہجد پران۔ أمِس چھُ خاندار ونان، "ژٕ چھکھ مےٚ نیٚنٛدرِ منٛز کران واریاہ زیادٕ خلل، واریاہ زیادٕ ڈسٹرب۔" أمِس کورِ بڑیا خاندار سُنٛد محبت کِنہٕ أمِس گژھِ کمٕے؟ أمِس گژھِ خاندار سُنٛد محبت کم۔ فرمایا، جوک در جوک یِن لوٗکھ قیامت کہِ دۄہ پن پنٕنۍ کارنامہٕ وٕچھ۔ کانٛہہ آسہِ پہلگام گوٚمُت گاڑِ منٛز، برابر ہایَتھ سکریٖن رۄبِ کائنات۔ اور یتھ جایہِ چھُ یہِ پنُن پان تھاوان ژوٗرے۔ یۄس یہِ عشقٕچ لت پتہٕ عشقٕچ بٮ۪مٲرۍ یۄس چھِ، اتھ منٛز چھُ یہِ پنُن پان تھاوان ژوٗرے۔ نہ، شاید وٕچھی نہٕ مےٚ کانٛہہ، نہ چھِ مےٚ مٲلۍسٕے پاے، نہ چھِ مےٚ کٲنٛسے پاے، مگر رۄبِ کائنات سُنٛد ذات چھِ عرشہِ پٮ۪ٹھ ژےٚ وٕچھان۔ ییٚتہِ اگر پاے ژےٚ لگی، سُہ لگہِ اسلام آبادس پاے۔ ییٚتہِ اگر پاے لگہِ، سُہ لگہِ کشمیٖرس پاے۔ ییٚتہِ اگر پاے لگہِ، سُہ لگہِ یتھ دُنیاہس پاے۔ مگر ژٕ وٕچھ، ییٚلہِ قیامت کہِ دۄہ رۄب ژےٚ پننہِ عملہٕ ہٲیی، تتہِ آسہِ نوح علیہ السلام سُنٛد قوم تہِ أتی، تتہِ آسہِ ابراہیم سٕنٛز اُمت تہِ أتی، تتہِ آسہِ موسیٰ علیہ السلام سُنٛد قوم تہِ أتی، اور تتہِ آسہِ قوم تہٕ اُمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ کُس بُتھ دِیِو تَمہِ ساتہٕ؟ ییٚتہِ چھِ اَجہِ گرٕ واجنہِ تِم، تِم چھِ خاندارس ونان، "اسہِ کرناو شاپنگ۔" گوٚو ٹھیٖک۔ وۄنۍ توٚر نہٕ خاندارس وقتس پٮ۪ٹھ تنخواہ، خاندار گوٚو کمزور۔ اتٮ۪تھ کیٛاہ گژھِ ونٕنۍ خاندارِنۍ خاندارس؟ ہے وَلہٕ حظ، کِہیٖنۍ نہٕ حظ چھُنہٕ پرواے، اگر نہٕ آز چھُ کِہیٖنۍ، ترٛیٚیہِ رٮ۪تۍ کرو شاپنگ بیٚیہِ انشاءاللہ۔ مگر یہِ خاندارنہِ اَجہِ چھِ تِم، تِم چھِ وۄزُم کرناوان خاندارس، نہ حظ، اَسہِ چھُ ضروٗری، اَسہِ چھُنہ روٹیٖن یہِ پنٕنۍ۔ تِژھ کورِ تہِ چھِنہٕ کامیاب۔ خاندار سٕنٛدِس سُکھس تہٕ دُکھس منٛز چھُ شریٖک روزُن، اللہ تبارک و تعالیٰ دِیِو کامیٲبی۔ فرمو، خدیجہ گٔے سۄے میٲنۍ گرٕ واجِنۍ۔ ییٚلہِ مےٚ مکہس منٛز پتے ٲسۍ سیدان غٲر کہِ ژٕ نیر سا مکہ منٛز نٮ۪بر، تَمہِ ساتہٕ اگر مےٚ کٲنٛسہِ جایہِ پناہ دیُت، سُہ دیُت مےٚ کٔمۍ؟ خدیجہ رضی اللہ عنہا۔ اگر مےٚ کُنہِ ساتہٕ دینی اعتبار ضروٗرت پیٚیہِ، مٲلی ضروٗرت پیٚیہِ، مےٚ چھُ تَمہِ ساتہٕ مدد کوٚرمُت کٔمۍ؟ حضرت خدیجہ رضی اللہ عنہا۔ اور خدیجہ سٕے زایہِ ژور کورِ۔ یِم ژور کورِ آسہٕ، یِم ژور دخترِ اختر آسہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ ژٕ یِمن ژورن کورٮ۪ن ہُنٛد چھُکھ پران، رضی اللہ عنہن اجمعین، یِمن ژورن کورٮ۪ن کیُتھ کردار اوس۔ یِم ژور کورِ زایہِ خدیجۃ الکبریٰ رضی اللہ عنہا۔ حضرت عائشہ ہن کوٚر تمنا کہِ میٲنِس رحمس اندر تہِ گژھِ اولاد آسُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ چھُ رۄبِ کائنات سٕنٛز ذاتِ مُقدسہ، ییٚمِس رۄب چھُ یژھان تٔمِس دِوان نیٚچی، ییٚمِس رۄب یژھان تٔمِس دِوان کوٗر، ییٚمِس رۄب یژھان تٔمِس دِوان دۄنوَے، نیٚچی تہِ تہٕ تٔمِس چھِ نیٚچی تہِ دِوان، تٔمِس چھِ کورِ تہِ دِوان رۄبِ کائنات۔ مگر کینٛہہ افراد چھِ تِم، یِمن نہٕ رۄب چھُ کِہیٖنۍ تہِ دِوان۔ تہٕ وابستہٕ کٔمِس سۭتۍ روزُن؟ شاباش۔ اللہ تبارک و تعالیٰ سۭتۍ۔ اولاد دِنہٕ وول کُس حظ؟ اولاد دِنہٕ وول چھُ اللہ تبارک و تعالیٰ سٕنٛز ذاتِ مُقدس۔ رۄبِ ذوالجلال چھُ اولاد دِنہٕ وول۔ بہٕ کرٕ رۄبس دُعا، رۄبا، یِم بے اولاد چھِ، اولادِ صالح کرُکھ عطا، نیک اولاد کرُکھ عطا، رٕتۍ اولاد کرُکھ عطا۔ تِم چھِ چٲنِس نعمتس پیاران۔ اللہ تعالیٰ ہس کُن چھُ بے شمار حمد و ثنا، بزرگی و برتری، وحدہ لا شریک رب ذوالجلالس کُن سزاوار، ییٚمۍ وحدہ لا شریک رب کائناتن تُہۍ تہٕ أسۍ یتھ مجلس اندر پانہٕ ؤنۍ یِکوٹے وٕنکیٚنس جمع کٔرۍ۔ اللہ تبارک و تعالیٰ کٔرِن تُہُنٛد تہِ سون تہِ یتھ مجمس اندر سمُن پننہِ دربار قبول۔ بیٚیہِ ییٚمہِ مقصد خٲطرٕ أسۍ جمع گٔمٕتۍ، یِمن مقاصدن، یِمن اغراضن تئیں أسۍ جمع گٔمٕتۍ، اللہ تعالیٰ کٔرِن اَسہِ تِمن مقاصدن اندر کامیاب۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دینِ اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ یۄس یہِ مجلس چھِ، یہِ چھِ انتہٲئی معروف۔ یتھ مجلس چھِنہٕ کُنہِ وضاحتٕچ ضروٗرت کینٛہہ۔ یتھ مجمس اندر یِمن کینٛژن منٹن اندر أسۍ بیٚہمو، أسۍ کرو أکِس موضوعس تحت کتھ۔ یِم اتھ سۭتۍ رِلیٹڈ مسٲیل آسن، تِمن پٮ۪ٹھ کرو کتھ أسۍ انشاءاللہ۔ یۄس یہِ مجلس وٕنکیٚنس چھِ، یہِ چھُنہٕ کانٛہہ اجتماع کینٛہہ، یہِ چھُنہٕ بیٚیہِ کانٛہہ مجلس کینٛہہ، بلکہِ یتھ مجلس چھِ أسۍ تھاوان یہِ ناو کہِ یہِ چھُ مجلسِ نکاح۔ چونکہ نکاحُک یوٚتَتھ تام تعلق چھُ، نکاحُک لفظ یُس چھُ، نکاحُک وٲڈ یُس چھُ، یہِ چھُ عربک۔ مگر کینٛہہ عربک الفاظ چھِ أسۍ کران پننہِ کٲشرِ زبٲنۍ اندر تہِ استعمال، یتھ منٛز اکھ نکاح چھُ۔ قرآن مجیدن چھُ یہِ نکاحُک لفظ کوٚرمُت استعمال 14 آیتن منٛز 18 لٹہِ۔ رب ذوالجلال سُنٛد کانٛہہ لفظ، کانٛہہ موضوع قرآن مجیدس اندر بار بار منتخب کرُن تہٕ بار بار ذکر کرُن، یہِ چھِ تمہِ موضوعٕچ تہٕ تمہِ چیٖزٕچ آسان اہمیت، توے چھُ رب تمہِ چیٖزُک ذکر کران۔ أسۍ کرو مقدمس منٛز ذکر، سمجھو أسۍ، وُنِس تام چھِ اَسہِ خطبہ نکاح بوٗزمٕتۍ کٲفی زیادٕ۔ وُنِس تام چھِ اَسہِ خطبہ نکاح سماعت کٔرمٕتۍ تہِ کٲفی۔ حقیقتس اندر اگر یتھ مجمس منٛز کٲنٛسہِ پرٛژھو أسۍ کہِ نکاح کیٛاہ گوٚو، نکاحُک معنی کیٛاہ چھُ، نکاحٕکۍ مقاصد و اغراض کیٛاہ چھُ، کم قلیل آسن تِم یِم زن جواب دِن۔ تُہۍ کانٛہہ تہِ عبادت انجام ییٚلہِ تُہۍ دِوان چھِو، تۄہہِ گژھِ تِم عبادتٕچ نالیج گۄڈٕ۔ ییٚلہِ تہِ تُہۍ کانٛہہ عمل کٔرِو، اگر تۄہہِ تَمہِ عملہِ ہُنٛد علم گۄڈٕ آسہِ، سُہ عمل گژھِ درست، سُہ عمل گژھِ صحیح۔ اگر انسان تتھ عملہِ مطابق، یتھ عملہِ سۭتۍ علم آسہِ، سُہ چھُ درست گژھان۔ مثلاً، تۄہہِ اگر سفر کرُن چھُ، سفر کرنہٕ خٲطرٕ تہِ چھِ شریعت ونان، تٔمِس شخصہٕ سٕنٛدِ خٲطرٕ چھُنہٕ سفر کرُن جٲیز، ییٚمِس نہٕ سفرُک علم آسہِ۔ مےٚ اگر از سیلگامس اندر واتُن اوس، اگر نہٕ مےٚ یہِ پَے آسہِ ہے کہِ سیلگام کتہِ چھُ، میانہِ خٲطرٕ اوس نہٕ مُنٲسِب تیٚلہِ گاڑِ کھسُن تہٕ یور واتُن۔ پرٛٮ۪تھ کُنہِ چیٖزس ادا کرنہٕ برونٛٹھ گژھِ تتھ چیٖزس متعلق پرنٕچ تہٕ زاننٕچ کوٗشش کرٕنۍ۔ یوٚتتھ چھُ میانٮ۪ن دۄن عزیٖزن نکاح تہٕ سانٮ۪ن دۄن ہمشیرن چھُ نکاح۔ یِم دۄنوَے بٲژ یا ژۄنوَے، یِمن چھِ ییٚتہِ یور ازدوٲجی زندگی گُزارٕنۍ۔ خطبہ نکاح چھُنہٕ یُتُے یوٗتاہ تۄہہِ مولوی صٲب بوزنایہِ۔ کتاب النکاح چھُنہٕ یُتُے یوٗتاہ بہٕ یتھ جایہِ ذکر کرٕ۔ یِم تہِ محدثین وُنِس تام آیہِ، تِمو چھُ پننہِ حدیث چہِ کتابہِ اندر اکھ الگ چیپٹرٕے گوٚنڈمُت، یتھ تِمو ناوٕے چھُ تھوومُت کتاب النکاح۔ یتھ تِمو ناوٕے چھُ تھوومُت کتاب النکاح۔ کتاب النکاح ذکر کران کران چھُ أکِس انسانس عمر گژھان۔ محدثینو کوٚر کتاب النکاح جمع، احادیث جمع، تِمو چھُ امہِ خٲطرٕ کٲفی وقت دیُتمُت۔ مولوی صٲب ہیٚکہِ نہٕ أڑِس گٲنٛٹس منٛز یہِ کتاب النکاح عوامس منٛز مفصل بٲیِتھ کینٛہہ۔ توے کرٕ بہٕ یِمن دۄنوٕنی گُزٲرِش، اکھ تُہۍ ژۄنوٕنی، یِم تہِ آسن ایجوکیٹڈ، سانہِ ہمشیر تہِ آسن پٔروٕنۍ انشاءاللہ، یِم گژھن کم سے کم نکاحس متعلق اکھ اکھ کتاب ضروٗری پرٕنۍ۔ نکاحس متعلق چھِ بہتریٖن کتاب لیچھمٕژ، یُس وٕنکیٚنس صدر جمعیت اہل حدیث جموں و کشمیر چھُ، پروفیسر غلام محمد بٹ صٲب المدنی حفظہ اللہ، رب کٔرِن تِمن حفاظت اور تِمن تمام قائدینن کٔرِن حفاظت رب کائنات۔ تِمو چھِ کتاب اکھ لیچھمٕژ یتھ ناو چھُ اسلامی نکاح۔ سُہ کتاب ٲسۍزیو مٔلۍ ہٮ۪وان اور امہِ پتن گژھِ کتاب النکاح تمہِ منٛز پرنٕچ کوٗشش کرٕنۍ۔ امہِ سۭتۍ تروٕ تۄہہِ فکرِ کہِ سٲنۍ ازدواجی زندگی کِتھ پٲٹھۍ پکہِ برونٛہہ۔ وۄنۍ سمجھو أسۍ نکاح کیٛاہ گوٚو۔ نکاح چھُ ونان تعاقد بین رجل و امرأة۔ أکِس مردس کرو أسۍ عقد أکِس کورِ سۭتۍ، أکِس زنانہِ تہٕ أکِس مستوٗرات سۭتۍ۔ کوٗر ہیٚکہِ نہٕ کورِ سۭتۍ عقد کٔرِتھ کینٛہہ، لڑکہٕ ہیٚکہِ نہٕ لڑکس سۭتۍ عقد کٔرِتھ۔ نکاح چھُ ونان تعاقد بین رجل و امرأة۔ اکھ مرد کرِ نکاح أکِس مستوٗرات سۭتۍ۔ وۄنۍ چھُ مقصد نکاحُک، یقصد بها استمتاع كل منهما بالآخر۔ دۄنوٕنی بٲژن گژھِ نکاح کرنہٕ وِزٮ۪ن مقصد آسُن، اللہ تعالیٰ گژھِ اسہِ دۄنوٕنی بٲژن یِم نکاح پتہٕ سکوٗن کرُن عطا۔ رب کٔرِن یتھ مجمس سکوٗن عطا۔ نمبر 2، بیٚیہِ گژھِ یِم نکاح سۭتۍ وتکوین اسرة صالحة یا وتکوین اسرة صالحة۔ مسلمان گژھِ نکاح کرنہٕ پتن رُت خاندان بناوُن، نیک خاندان بناوُن۔ نکاح کرنہٕ پتن چھُ ذُریت یِوان، نکاح کرنہٕ پتن چھُ گرٕ بنان۔ اگر انسان انڈیویجول آسہِ، کُنُے زوٚن آسہِ، أمِس ونو نہٕ أسۍ کہِ ژےٚ چھے فیملی۔ ییٚلہِ یہِ نکاح کرِ، نکاح کرنہٕ پتن دِیَس اللہ تعالیٰ اولاد، تِمن اولادن کرِ صحیح تربیت، معنی گوٚو کہِ أمۍ سُنٛد خاندان چھُ رُت۔ یُتھُے خاندان رُت بنہِ، امہِ خاندان رُت آسنہٕ سۭتۍ چھُ سون معاشرٕ، سون اوٚنٛد پوٚک تہِ رُت بنان۔ گویا ییٚمہِ ساتن تہِ مسلمان نکاح کرِ، یِم مقاصد گژھن أکِس انسانس آسُن۔ اللہ تعالیٰ کٔرِن یِمن دۄنوٕنی بٲژن ییٚتہِ اور کامیاب و کامران، تۄہہِ تہِ تھٲیِن سلامت رب ذوالجلال۔ نکاح کرنس اندر چھِ انتہٲئی زیادٕ حکمت، نکاح کرنس اندر چھِ انتہٲئی زیادٕ مقاصد الجلیلہ، یِمن منٛز گۄڈٕنیُک چھُ، سُہ گوٚو حفظ المجتمع من الشرور والفواحش۔ نکاح کرنہٕ سۭتۍ چھُ اکھ انسان بُرٕ چیٖزو نِش بچان، بیٚیہِ چھُ فاحشاتو نِش بچان۔ اگر اللہ تعالیٰ کٲنٛسہِ شخصس بچایہِ، تیٚلہِ چھُ تٔمِس شخصس کیٛاہ کرُن؟ نکاح۔ نکاح کرنہٕ سۭتۍ چھُ انسان تمام فاحشاتو نِش دوٗر روزان۔ اور گژھان کوٗتاہ چھُ؟ بُرٲیی کۭژاہ چھِ عام، بُرٲیی کوٗتاہ چھُ نال وولمُت، مےٚ چھُنہٕ باسان مےٚ چھِ زیادٕ وضاحتٕچ ضروٗرت۔ نکاح کرنُک بوٚڑ بار مقصد یُس چھُ أکِس انسانس، کہِ انسان چھُ بچان، پوٗرٕ معاشرٕ چھُ بچان یِمو فاحشاتو نِش تہٕ اَمہِ شروٗر نِش۔ نکاح کرنہٕ سۭتۍ چھِ سانٮ۪ن اخلاقیاتن رٲچھ، سانہِ مارلٹی تہِ چھِ رٲچھ، سٲنۍ اخلاق، سٲنۍ کردار چھِ نکاح کرنہٕ سۭتۍ رٕتۍ بنان۔ اللہ تعالیٰ دِیِن یِم زن بالغ افراد چھِ، اللہ تعالیٰ دِیِن تِمن تہِ نکاح کرنُک توفیق۔ وۄنۍ اگر تِمن نکاح کرنس غرض چھُ، والدین چھِنہٕ تِمن وُنہِ سۄ عقل تھاون وٲلۍ، یۄس عقل اللہ تعالیٰ ہن دِژمٕژ ٲس تِمن، عقلِ سلیم۔ اگر والدین یتھ مجمس اندر چھِ، نیٚچوٗ گوس بالغ، کوٗر گٔیس بالغ، أمِس پزِ نہٕ انتظار کرُن کینٛہہ، أمِس پزِ کورِ خٲطرٕ رُت لڑکہٕ تلاش کرُن، أمِس پزِ پننِس بچس خٲطرٕ رٕژ گرواجِنۍ تلاش کرٕنۍ۔ تمہِ سۭتۍ بنایہِ یِمن دۄنوٕنی اللہ تبارک و تعالیٰ اخلاقو ہٕنٛدۍ تئی اور آدابن ہٕنٛدۍ تئی رٕتۍ انشاءاللہ۔ لہذا نکاح کرنُک گۄڈنیُک مقصد چھُ فاحشاتو نِش چھِ بچان أسۍ، رذائلو نِش چھِ بچان، بیٚیہِ چھِ سٲنۍ اخلاق رٕتۍ گژھان۔ نمبر 2، نکاح کرنُک فٲیدٕ چھُ انسان چھُ پننہِ گرٕ واجنہِ نِش سکوٗن کران حٲصِل۔ یِتھ پٲٹھۍ یہِ سکوٗن حٲصِل اوس کران پننہِ گرٕ واجنہِ نِش محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر کریم علیہ الصلوۃ والسلامس ٲس گرٕ واجِنۍ سٲنۍ موج، یُس زن امہات المومنینن اندر چھِ، ییٚمِس أسۍ ونان چھِ ام المومنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ کِژھ گرٕ واجِنۍ ٲس۔ ییٚلہِ انسان حضرت عائشہ سُنٛد مقام چھُ پران، سیرت چھُ پران، کاش اگر سٲنۍ ہمشیر حضرت عائشہ سٕنٛز سیرت پرِ ہا، کاش اگر سٲنۍ موج حضرت عائشہ سُنٛد کریکٹر پرِ ہا، کاش اگر سانہِ بچی حضرت عائشہ سُنٛد مقام پرِ ہا۔ قومس یی رُت بہا، قومس یی رُت انقلاب انشاءاللہ۔ حضرت عائشہ چھِ سۄے گرٕ واجِنۍ، ییٚمۍ پرٛٮ۪تھ وقتہٕ پنُن پان پیش چھُ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عائشہ چھُ مقام انتہٲئی زیادٕ۔ تعلیٖم ٲس رٹان حضرت عائشہ پننِس خاندارس نِش۔ خاندار چھُ حضرت عائشہ ٲس رحمتاً للعالمین علیہ الصلوۃ والسلام۔ استادس نِش ٲسۍزیو گژھان، استادس نِش ٲسۍزیو تُہۍ زانویہِ تلمُذ تتھ کران۔ استادس نِش گژھِ بِہُن۔ اگر تُہۍ پانہٕ کانٛہہ کِتاب پٔرِو، اردو پٲٹھۍ آسہِ کِتاب، تۄہہِ چھُ اردو تگان پرُن، سمجھُن چھُ تۄہہِ تگان، کانٛہہ پرواے چھُنہٕ۔ البتہ مسٲیلن منٛز پانے پتہٕ تاویلات تہٕ اجتہاد کرُن، یہِ چھُنہٕ تُہنٛز کٲم۔ امہِ خٲطرٕ گژھِ استادس نِش ضروٗری گژھُن۔ ییٚتہِ چھِ اکثر ونان، دپان کوٗر ہیٚکہِ نہٕ دیٖن پٔرِتھ کینٛہہ، کورِ ہٮ۪کن نہٕ اسلام پٔرِتھ کینٛہہ، کورِ چھِ گرس أنٛدرٕ کنہِ روزُن، کورِ چھُنہٕ حدیث پرنٕچ ضروٗرتھٕے، کورِ چھُنہٕ دیٖن پرنٕچ ضروٗرتھٕے۔ صحابیاتن اندر ٲس ساروی کھۄتہٕ زیادٕ حدیثن ہٕنٛز تعلیٖم رٹان حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ اوے وٕچھِو تُہۍ، محدثینو چھُ ذِکر کوٚرمُت، عن عائشہ رضی اللہ عنہا، عن عائشہ رضی اللہ عنہا۔ یتھ حدیثس چھُ راوی عائشہ، یتھ حدیثس چھُ راوی عائشہ رضی اللہ تعالیٰ عنہا۔ اوے چھِ اہل علم کران ذِکر، دپان اگر نہٕ حضرت عائشہ رضی اللہ تعالیٰ عنہا یتھ اُمت کہِ خٲطرٕ تِم مسٲیل ذِکر کرِ ہا، یِم دۄن بٲژن ضروٗرت چھِ لگان، تیٚلہِ گژھِ ہا اُمتس منٛز واریاہ بگاڑ۔ تِم مسٲیل چھِ کٔرمٕتۍ بیان کٕمو؟ حضرت عائشہ صدیقہ رضی اللہ عنہا۔ کوٗتاہ محبت اوس أمِس گرٕ واجنہِ سۭتۍ، کوٗتاہ محبت اوس پیغمبر کریم علیہ الصلوۃ والسلامن گرٕ واجنہِ سۭتۍ۔ از کوٗتاہ محبت چھُ؟ یتھ مجمس منٛز کۭتیاہ چھِ نکاح کٔرمٕتۍ افراد، یِمن نہٕ سکوٗنٕے چھُ پننِس نکاحس، یِمن نہٕ سکوٗنٕے چھُ پننہِ ازدوٲجی زندگی۔ اسلام آباد تام یِوان یِوان کۭتیاہ فون آیہِ، میانٮ۪ن عزیزن چھِ خبر۔ مےٚ حض چھِ 5 منٹن کتھ کرٕنۍ ٹوٹل۔ کیٛاہ حض دٔلیٖل؟ مےٚ حض کوٚر اوترے نکاح، کامیابٕے چھُنہٕ۔ بیٛاکھ ونان، ودان ودان، أڑۍ چھِ ودان، اڑٮ۪ن چھِ مسٲیل، اڑٮ۪ن چھُ دُکھ۔ اور ساروی کھۄتہٕ المیہ چھُ یہِ، رشتہٕ کرُن اوس واریاہ زیادٕ اصل، مگر أسۍ چھِنہٕ ہٮ۪کان رشتہٕ نِبٲیِتھ۔ کٔر نا از نکاح مجلس، بوزو از خطبہ نکاح۔ مسلمان گژھِ دیٖن بوٗزِتھ رۄبس کرُن دعا، رۄبا اسہِ دِ وُنہِ یہِ صحیح دیٖن بوزنہٕ پتن عمل کرنُک توفیق۔ مےٚ ؤنۍتو تُہۍ، ییٚتہِ چھِ نکاح کرنہٕ برونٛٹھ گۄڈٕ چھِ أسۍ گنٛڈان، یپٲرۍ تہِ چھِنہ تی کران؟ گۄڈٕ چھِ گنٛڈان، تھپھ چھِ ترٛاوان، پیالس چھِ ترٛاوان، واللہ اعلم، یِم سٲری رسوٗمات۔ نہ چھُ پیالس ترٛاوُن وٲجِب، نہ چھُ پیالس ترٛاوُن سُنت۔ یہِ چھُ رسم۔ رسمو وول نال، سُنت گٔے اَسہِ نِش، سُنت گٔے اَسہِ نِش دوٗر۔ یتھ دورس منٛز اگر کانٛہہ گۄڈے تھایہِ نکاح پٔرِتھ، تھپھ ترٲو، امہِ پتن گژھِ نہٕ پیارُن حض کینٛہہ۔ بہتر تہٕ افضل چھُ یتھ پُرفتن دورس منٛز یِمن گژھِ نکاح کرُن۔ پتہٕ اگر رۄخصتی کینٛہہ کال بعدٕے گژھِ، پرواے چھُنہٕ کینٛہہ، مگر رۄخصتی کرنس اندر تہِ گژھِ نہٕ مُسلمان تاخیر کرُن۔ بہٕ چھُس راتھ اکھ مسلہٕ بوزان، چوٗنٛکہِ یِم زن اہلِ علم چھِ آسان، تِمن نِش چھِ مسٲیِل واتان، مُفتی صٲبس نِش چھِ مسٲیِل واتان۔ راتھ چھُس بہٕ مسلہٕ بوزان کہِ یِمو چھِ دۄیو بٲژو نکاح پٔرمٕتۍ، یعنی دۄیو خاندانو باضٲبطہٕ طور، شرعی طور نکاح چھِکھ پٔرمٕتۍ۔ یِمو چھِ نکاح تھٲومٕتۍ پٔرِتھ، مگر رۄخصتی چھِنہٕ گٔمٕژ۔ مےٚ ووٚن یِمن کہِ کوٗتاہ کال چھُ گوٚمُت؟ دوٚپُکھ، اَسہِ حض گٔے 4 ؤری گٔنٛڈِتھ۔ کٔژ ؤری؟ یتھ پُرفتن دورس منٛز 4 ؤری گٔنٛڈِتھ تھاوُن، یہِ رشتہٕ پکی نہٕ برٛونٛہہ۔ 4 ؤرین منٛز کۭژاہ عیٖد آیہِ؟ کٔژ حض؟ 4 ؤرین منٛز آیہِ ٲٹھ عیٖد۔ ٲٹھن عیٖدن منٛز چھُ سۄنِس پٮ۪وان سۄنۍ سُنٛد گژھُن۔ اگر خٲلی اتھٕ گوٚو، یہِ گوٚو ناراض تہٕ رشتہٕ مۄکلیو۔ مگر ہپٲرۍ چھُ نکاح، نکاح چھُ پٔرِتھ۔ وۄنۍ اگر 2 منٹ کے لیے بھی مان کہِ 4 ؤری، چلو کینٛہہ نہ حض چھُنہٕ پرواے، 4 ؤرین اوس گٔنٛڈِتھ۔ 4 سال کے بعد ییٚلہِ تِمن ووٚنمُت اوسُکھ، وۄنۍ حض کرو نکاح، آز چھُ لڑکہٕ ونان، 4 ؤری گٔژھِتھ، لڑکہٕ سٕنٛدۍ مٲلۍ اوس ووٚنمُت غالباً أسۍ کرو اگستس منٛز نکاح، اگست 2023، یتھ اگستس منٛز تُہۍ وٕنکیٚنس زندگی ہٕنٛدۍ شاہ کھالان والان چھِو۔ آز چھُ لڑکہٕ کران انکار، مےٚ نہ حض چھُنہٕ أمِس سۭتۍ کرُن۔ یہ میں آپ کو آج کی بات بتا رہا ہوں۔ یہِ چھُنہ المیہ؟ یہِ چھُنہ مُسلمانن خٲطرٕ المیہ؟ یا تہِ گژھِ اَسہِ تیُتھ سونٛچ آسُن، اَسہِ ما چھُ دیٖنی فہم؟ أسۍ چھِ رسمو ؤلمٕتۍ، سۄنۍ چھُ سۄنۍ سُنٛد گژھان۔ عیٖذ پٮ۪ٹھ اگر نہٕ أمۍ کیلہٕ پیٖٹ نی، یہِ نے رِشتے پکہِ نہٕ برونٛٹھ حض۔ اگر نہٕ مرنس پٮ۪ٹھ أمۍ کیلہٕ درجن اور پکنو، اس کا جانا پھر جائز ہی نہیں ہے ان کے نزدیک۔ یِمن عیٖذن پٮ۪ٹھ یِم پیٹہِ پکناونہِ، یہِ چھا وٲجِب؟ دیٖن چھا حض یہِ؟ یہِ چھُنہٕ دیٖنٕے۔ مےٚ ووٚن توے، سٲنۍ رِشتہٕ چھِ کٔرمٕتۍ اکثر رسمو برباد۔ یتھ مجمس منٛز چھُ یوٗتاہ قٲفلہٕ وٕنکیٚنس، بفضل اللہ تعالیٰ۔ یتھ محلس اندر، یتھ ٹینٹس منٛز چھِو تُہۍ ییٖتیٛاہ افراد، کۭتیٛاہ مےٚ چھِ زیادٕ پہم نظرِ گژھان تِمے یِمن وُنہِ نکاح کرنٕے چھُ۔ اگر تُہۍ میٲنۍ عزیز کٔرِو کوٗشش کہِ أسۍ کرو پنُن نکاح شرعی طور، تۄہہِ چھا پتہ تۄہہِ کُن وٕچھِتھ کۭتہن دِ ہدایت رب ذوالجلال؟ عمل کروا انشاءاللہ؟ تۄہہِ مانہِ مول کینٛہہ، تۄہہِ مانہِ موج کینٛہہ، تۄہہِ چھُ قٲیِم تہٕ دٲیِم روزُن کتھ پٮ۪ٹھ؟ تۄہہِ چھُ قٲیِم تہٕ دٲیِم روزُن دیٖنِ اسلامس پٮ۪ٹھ۔ ان الدین عند اللہ الاسلام۔ تۄہہِ چھُ مستقیم روزُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس طریٖقہِ مُبارکس پٮ۪ٹھ۔ چون رشتہٕ گژھِ کامیاب و کامران۔ ییٚلہِ رشتہٕ دٲری منٛز حرام کٲم گۄڈَے گٔے، رسومات گۄڈَے آے، مرد و زنن ہُنٛد اختلاط گۄڈَے گوٚو، پتہٕ ونکھ ژٕ سُہ رشتہٕ پکیا پتہٕ کامیٲبی ہٕنٛدِس دہانس تام؟ یہِ ونو أسۍ کہِ یہِ چھُ عقلہِ نٮ۪بر۔ کامیٲبی چھُ اللہ سبحانہ و تعالیٰ دِوان، یِتھ پٲٹھۍ زن ربن فرمو، "ومن یطع اللہ ورسولہ"۔ ییٚمۍ ہسا فرما بردٲری کٔر اللہ تعالیٰ سٕنٛز، بیٚیہِ کٔرٕن تٔمۍ سٕنٛدِس رسول سٕنٛز صلی اللہ علیہ وسلم، اللہ تعالیٰ کیٛاہ کَرِ تٔمِس؟ "فقد فاز فوزا عظیما"، رب چھُ تٔمِس بٔڑ کامیٲبی عطا کران۔ کامیٲبی کتھ منٛز چھِ وۄنۍ؟ شاباش۔ کامیٲبی کتھ منٛز چھِ؟ گٮ۪وَن وٲلۍ اننس منٛز۔ تی حض؟ گٮ۪وَن وٲلۍ، آز چھُ دۄہ گنٛڈان گٮ۪وَن والٮ۪ن پرٛژھِتھ، یہِ چھُ المیہ۔ مےٚ ووٚن نا توے، وٕچھ حض، اللہ تعالیٰ چھُنہٕ بندن پٮ۪ٹھ زٕہٕنۍ تہِ ظُلم کران۔ وما ربک بظلام للعبید۔ زٕہٕنۍ چھُنہٕ رب پننٮ۪ن بندن پٮ۪ٹھ ظُلم کران۔ اگر اسہِ کُنہِ ساتہٕ نۄقصان گوٚو، اگر اسہِ کُنہِ ساتہٕ تکلیف ووت، اگر سٲنِس رشتس منٛز بگاڑ پٲدٕ گوٚو، یہِ کٕہٕنٛدیو اتھو؟ یہِ چھُ پننیو اتھو۔ ییٚلہِ کورِ مول چھُ پننہِ بچی ہُنٛد اتھٕ دِوان گۄڈٕنیتھٕے غٲر محرم سٕنٛدِس اتھس منٛز، سُہ چھُ بے غیرت مول۔ ییٚلہِ کانٛہہ بوے کرِ برداشت کہِ میانہِ ہمشیرس نزدیٖک چھُ وٕنکیٚنس غٲر محرم لڑکہٕ بِہِتھ، غیرت گژھِ نا آسُن، غیرت گژھِ نا آسُن۔ بہٕ چھُس دپان وقت واتہِ، قیامت ییی نہٕ تیٖتِس کالس، ییٖتِس کالس نہٕ توحید و سنت فی کُنہِ گرس منٛز دٲخل کرِ رب کائنات۔ مگر بہٕ چھُس دپان یُس بوے آسہِ، أمِس کوٗتاہ چھُ یہِ برداشت کہِ یہِ چھِ پننہِ ہمشیرس نِش غٲر محرم لڑکس کران برداشت۔ کر واتہِ سُہ وقت ییٚلہِ أسۍ وٕچھہاو، ییٚلہِ أسۍ بوزہاو کہِ نسا مستوٗراتن چھِ وٕنکیٚنس سب دِنۍ۔ سال یتھ ونان چھِ، سب چھا یورٕ تہِ ونان؟ ییٚلہِ مستوٗراتن سب دِمو، کانٛہہ لڑکہٕ گژھِ ہے نہٕ تتھ سبہِ منٛز آسُن۔ واتہِ وقت انشاءاللہ۔ محنت ییٚلہِ تُہۍ تہِ کٔرِو، أسۍ تہِ کرو، کامیٲبی دی رۄبِ کائنات۔ وۄنۍ دٔپِو تُہۍ، نہ حظ، اتہِ چھِ مستوٗراتن دسترخوان ترٛاوُن، ترٛیش چھِ دِنۍ، ہاں، باقٕے باقٕے آیٹم چھِ پِلناوٕنۍ، تِم چھِ پِلناوان لڑکے۔ چھا پِلناوان کِنہٕ نہٕ؟ اگر تتھ جایہِ مستوٗرات کرن کٲم، بہار یِیا کِنہٕ نہٕ؟ وۄنۍ دٔپِو تُہۍ، نہ حظ، وۄنۍ چھُ سیُن ترٛاونُک مسلہٕ۔ سیُن چھُ رنان وازٕ، وازس چھُ سیُن ترٛاونہِ اَژُن ضروٗری۔ اگر أسۍ سُہ سسٹم کرہو کریٹ کہِ اگر اَمہِ ساتن تہِ ماجہِ کورے گژھان یِمن مستوٗراتن سیُن ترٛاونہٕ خٲطرٕ تیار، تتھ نکاحس دی بہار رۄبِ ذوالجلال۔ باقٕے پامہٕ، باقٕے گوٚو تانہٕ، باقٕے آسن تۄہہِ کتھٕ بوزنہِ، تِم بوٗزِو تُہۍ دُنیہٕکۍ۔ مگر یِم پامہٕ چھِ کرنہِ برداشت، یِتھ پٲٹھۍ اسلام کہِ خٲطرٕ تانہٕ کٔرِ برداشت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہودی ژاے اکہِ ساتن پیغمبر کریم سٕنٛدِس خدمتس منٛز علیہ الصلوۃ والسلام۔ ژےٚ تہٕ مےٚ کیٛاہ ووٚنُکھ وُنِس تام؟ ماشاء اللہ، عزت، اکرام، احترام۔ أسۍ چھِ اکھ أکِس کران احترام اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ أسۍ چھِ محبت کران اکھ أکِس سۭتۍ رۄب سٕنٛدِ رضا خٲطرٕ، رۄب سٕنٛدِ خوشنوٗدی خٲطرٕ۔ مگر یہودی ژاے اکہِ ساتن، تِمن اوس انتہٲئی زیادٕ ناپسند محمد رسول اللہ۔ تِم ٲسۍ بُرٕ بل ونان پیغمبر کریم صلی اللہ علیہ وسلم۔ مگر گرٕ واجنہِ ما گژھِ ہا برداشت؟ یہودین ہٕنٛز جماعت ژاے، تِمو کوٚر السلام علیکم یا رسول اللہ۔ السلام علیکم معنی گوٚو نعوذ باللہ، تۄہہِ ییٖن موت یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی رحمت صلی اللہ علیہ وسلمو دیُت جواب وعلیکم۔ مگر عائشہ ٲس گوٚو نہٕ برداشت رضی اللہ عنہا، تِمو فرموو وعلیکم السلام واللعنہ، موت ییٖنو تۄہہِ تہِ بیٚیہِ ٲسنو لعنت۔ مگر مسلمان سُنٛد کردار گژھِ آسُن انتہٲئی اعلیٰ قسم۔ پننٮ۪ن نکاحن منٛز کرو یِم سٲری چیٖز، یِم رسومات بد، یِم کرو دوٗر کرنٕچ کوٗشش۔ محنت چھِ گژھان انشاءاللہ، محنت چھِ چلان، بہار چھُ دۄہ کھۄتہٕ دۄہ دِوان رۄبِ کائنات۔ سِلہِ گامس اندر آسان وُنہِ تہِ دپنہِ پھیران، چھُنہ پھیران؟ دپنہِ چھا گژھان ییٚتہِ گرٕ والٮ۪ن؟ فلٲنۍ دۄہ ییٖزیو سالس۔ ہاں؟ وۄنۍ چھِ کارڈ ترٛاوان سرینگرس منٛز، چھِ کارڈ یورٕ تہِ آسان واریاہ ترٛاوان یِم کارڈ وغیرہ۔ کارڈ یُتھُے تُہۍ بناوان ٲسِو، ضروٗری چھُنہٕ انگلش پٲٹھۍ یہِ کارڈ بناوُن۔ ضروٗری چھُنہٕ انگلش پٲٹھۍ کارڈ بناوُن کینٛہہ، کُنہِ ساتہٕ ہیٚکِو تُہۍ اردو پٲٹھۍ تہِ کارڈ بنٲیِتھ۔ انگلش پٲٹھۍ ما چھُ وٲجِب؟ وۄنۍ اگر تُہۍ عربی رۄقہٕ وٕچھِو، تِم چھِ عربیَس منٛز آسان۔ وۄنۍ اگر تُہۍ یہِ کارڈ بناونٕے چھُو، اتھ کارڈس منٛز تہِ ہیٚکِو تُہۍ یِمن دعوت، اتھ کارڈس منٛز تہِ ہیٚکِو تُہۍ یِمن دعوت دین، ہُہ گٔے دعوت الگ، دعوت کھٮ۪ن، سالٕچ دعوت گٔے الگ، دعوت دین ہیٚکِو تُہۍ کتھ منٛز دِتھ؟ کارڈس۔ ییٚلہِ تُہۍ واٹس ایپس پٮ۪ٹھ کانٛہہ چیٖز شیئر کٔرِو، دعوتی اعتبار کٔرِو شیئر۔ سُے چیٖز کٔرِو شیئر یُس صحیح آسہِ۔ اللہ تعالیٰ دیٖوٕ تۄہہِ انشاءاللہ کامیٲبی تہٕ کامرٲنی۔ مےٚ چھُ اَمہِ کارڈُک ذِکِر کوٚرمُت، مُمکِن چھُ اسلام آبادس اندر ذِکِر کٔرِتھ ییٚتہِ تہِ ما دِیہِ رۄب کٲنٛسہِ توفیٖق، تِکیٛازِ توفیٖق چھُ کٔمِس اَتھِ؟ اللہ سبحانہ و تعالیٰ سۭتۍ، ہدایت چھُ تٔمۍ سٕے اَتھِ۔ اَکہِ کارڈُک چھُ مےٚ ذِکِر کوٚرمُت، مُمکِن چھُ تۄہہِ آسہِ سوشل میڈیا تھرٛوٗ بوٗزمُت۔ اَکہِ کارڈُک چھُ مےٚ ذِکِر کوٚرمُت، الحمدللہ رُت خاندان چھُ، تِمن چھِ بچی الکلیۃ السلفیہ للبناتٕچ فارغ۔ تٔمۍ چھُ بناتس اندر پوٚرمُت اور تِم چھِ توحید و سنتس سۭتۍ وابستہٕ۔ تِمو یُتھُے کارڈ بٲگرٲے ہمساین، رشتہٕ دارن، دوٗر دراز علاقن منٛز، کارڈس اوس تِمو تلہٕ کنٮ۪تھ تھوٚومُت لیکھِتھ نوٹ اکھ، عورتوں سے گزارش کی جاتی ہے کہ وہ بے پردہ ہماری دعوت پہ نہ آئے، بلکہ اگر ان کو ہماری دعوت پہ آنا ہے، تِم کیٛاہ یِن؟ تِم یِن پردس منٛز۔ پردٕ کرُن چھا وٲجِب کِنہٕ پردٕ کرُن چھُنہٕ وٲجِب؟ تتھ خاندانس منٛز ییٚمہِ ساتہٕ أسۍ تور دعوت ولیمس پٮ۪ٹھ گٔے، کانٛہہ مستوٗراتٕے گٔے نہٕ نظرِ۔ اگر کُنہِ ساتہٕ کانٛہہ مستوٗرات دوٗرِ نظرِ گٔے، سۄ ٲس باحجاب۔ تتھ نکاحس کریا برکت کِنہٕ بے برکتی رۄب؟ تِمن آسہِ ہمسایو ووٚنمُت، نہ حظ، ہے، اتہِ اوس نہٕ راتس گٮ۪ونا پیونا چلان کینٛہہ، اتہِ اوس زن باسان نعوذ باللہ مردٕ موٚمُت۔ ییٚتہِ چھُ اَسہِ عادتٕے دَپان، خانٛدر چھُ شوٗبان کَمہِ سۭتۍ؟ گٮ۪ونہٕ سۭتۍ، وَنوَن سۭتۍ، اور مردٕ چھُ شوٗبان وَدنہٕ سۭتۍ۔ یہِ چھُ غلط، یہِ چھُ غلط، اَتھ دِیِو تُہۍ کرٛاس۔ خانٛدر چھُ برباد گژھان، نکاح چھُ اختلاف گژھان حرام کامیو سۭتۍ۔ گٮ۪وُن چھا حلال کِنہٕ حرام؟ گٮ۪وُن چھُ اَسہِ سارنٕے پَے، اَتھ کیٛاہ چھُ حُکُم۔ مگر یُتھُے پگاہ اَسہِ پانس نکاح آسہِ، تتہِ آسن گۄڈٕ ڈی جے سسٹم، گۄڈٕ گژھِ آسُن۔ اور نیٖتو تُہۍ وۄنۍ مرد۔ نبی صلی اللہ علیہ وسلم فرموو کہِ مردس پٮ۪ٹھ ٲسۍزیو نہٕ تُہۍ کرٛٮ۪کہٕ دِوان کینٛہہ، نوحہ ٲسۍزیو نہٕ کران کینٛہہ، تِکیازِ یہِ تُہنٛزِ زیٚوِ منٛز اَمہِ ساتہٕ نیران چھُ، اتھ پٮ۪ٹھ چھِ ملائکہ کران آمیٖن۔ تُہۍ چھِو ودٲنی یوتن آسان، ودنہٕ سۭتۍ چھُ أمِس میتس واتان تکلیف۔ وۄنۍ اگر کُنہِ نکاحس منٛز خاموشی گٔے، ہمساے چھِس پگاہ ونان، ہے، یہِ کُس حظ خاندر گوٚو؟ اتے کالہٕ اوس آسان، زن باسان مردٕ موٚمُت، یہِ اوس خوشی ہُنٛد دۄہ۔ نعوذ باللہ من غضب اللہ۔ تیٚلہِ کیٛاہ چھِو تُہۍ سانٮ۪ن اسلافن ونان؟ ابو بکر صدیقن کوٚر نکاح، حضرت علی ین کوٚر نکاح، عثمانن کوٚر نکاح، عمر ابن الخطابن کوٚر نکاح، رضی اللہ عنہم اجمعین۔ نعوذ باللہ، تیٚلہِ چھا تٕہٕنٛز کتھ تِمن کُن تہِ منسوٗخ؟ تتہِ کُس گٮ۪وُن اوس؟ وۄنۍ گژھن میٲنِس وننس پٮ۪ٹھ گٮ۪ون وٲلۍ ناراض۔ رزاق کُس؟ رزاق کُس؟ اللہ سبحانہ و تعالی۔ رزق دِنہٕ وول چھُ وحدہ لا شریک۔ توکل کٔرِو مکمل اللہ تعالیٰ سٕنٛدِس ذاتس۔ تُہۍ ؤنِو وٕنکیٚنس کہِ أسۍ نہ حظ چھِنہٕ وُنہِ کِہیٖنۍ زینان، وُنہِ نہ حظ چھُنہٕ اَسہِ نکاح کرُن کینٛہہ۔ مگر نکاح کرنہٕ پتن کۭتیاہ خاندان ونو بہٕ، یِمن خاندانن نکاح پتہٕ برکت کٔر ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ لہذا یِم دۄنوَے بٲژ کرن اکھ أکِس نِش فٲیدٕ تُلنٕچ کوٗشش، مگر دینی اعتبار۔ اللہ تعالیٰ کرِ کامیاب و کامران۔ ییٚمہِ نکاح سۭتۍ چھُ صلہ، صلہ معنی گٔے رشتہٕ دٲری، خاندانن تہٕ قبائلن چھِ رشتہٕ دٲری گژھان۔ یِم چھِ بسان گُنڈ سِلگام، بیٛاکھ چھُ بسان اَسہِ ییٚتہِ سِلگامٕے نزدیٖک۔ یِمن یوٗتاہ قبیٖل، تِم کٕمن بنے رشتہٕ دار؟ تِم بنے ییٚمہِ سِلگام کٮ۪ن رشتہٕ دار۔ یُس یِہُنٛد قبیٖل چھُ، سُہ بنیو ہُہنٛدٮ۪ن قبیٖل والٮ۪ن رشتہٕ دار۔ گویا نکاح چھُ رشتہٕ دٲری بڑاوان کِنہٕ کم کران؟ نکاح چھُ رشتہٕ دٲری بڑاوان۔ اور صلۃ الارحام خٲطرٕ چھُ مبعوث آمُت کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نکاح چھُ بوٚڑ بار مقصد۔ سُہ گوٚو کہِ نکاح سۭتۍ چھِ نسل باقٕے۔ نکاح سۭتۍ چھِ نسل باقٕے۔ اگر نہٕ شریعتس منٛز نکاح آسہِ ہا کینٛہہ، دورِ جاہلیتس منٛز اوس نکاح گژھان، مگر سُہ اوس غیر شرعی، سُہ اوس نہٕ اسلٲمی نکاح۔ بہٕ دِمو تۄہہِ اکھ زٕ نکاح۔ گۄڈٕنیُک نکاح اوس کہِ پانٛژھ، ستھ یا 10 مرد ٲسۍ کران أکِس مستوٗرات سۭتۍ نکاح۔ پتہٕ ٲسۍ اولادس پٮ۪ٹھ اختلاف گژھان کہِ اولاد کٔمۍ سُنٛد چھُ۔ یہِ چھُ اکھ نکاح یُس زن شریعتن منسوٗخ کوٚر، یُس نہٕ جٲیزٕے چھُ۔ دوٚیِم نکاح، تِم مستوٗرات آسہٕ تھاوان پننٮ۪ن مکانن پٮ۪ٹھ جنڈٕ ٲسۍ تِم تھاوان۔ پتہٕ یُس مرد یِیہِ، سُہ اژِ ہا تور تہٕ بُرٲیین منٛز ٲسۍ تِم لت پتہٕ گژھان۔ اسلامن کوٚر سُہ تہِ منسوٗخ۔ مگر یُتھُے مبعوث کوٚر ربن محمد رسول اللہ صلی اللہ علیہ وسلم، شریعت اسلامن دیُت اَسہِ یہِ نکاح یُس أسۍ وٕنکیٚنس پران چھِ، اسلٲمی نکاح۔ اور بیٛاکھ یُس غیر شرعی نکاح اوس، تتھ چھِ أسۍ ونان یہِ نکاح الخدن۔ سُہ نکاح اوس کہِ مردس چھُ کٔرِتھ خاندر أکِس کورِ سۭتۍ، نکاح پٔرِتھ، مگر أمِس مستوٗرات چھِ آسان دوستی، أمِس مستوٗرات چھُ آسان باقین یارن سۭتۍ پتہٕ سُہ تعلقات قٲیِم کٔرمٕتۍ۔ اتھ نکاحس تہِ چھُ منع کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم تہٕ شریعت اسلامہِ۔ لہذا ضرورت چھُ میانیو عزیزو، أسۍ سمجھو یہِ نکاح، نکاحٕکۍ اغراض، نکاحٕکۍ مقاصد۔ اللہ تبارک و تعالیٰ کٔرِو تۄہہِ انشاءاللہ سارنٕے کامیاب و کامران۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ نکاح کٮ۪ن معاملاتن منٛز برونٛٹھ پکو، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، "اذا تزوج العبد فقد استکمل نصف الدین۔" ییٚلہِ بنٛدٕ چھُ نکاح کران، أمۍ سُنٛد نصف دیٖن چھُ مکمل گژھان۔ آز چھُ درٛامُت اَسہِ آصف صٲب تہٕ بیٚیہِ سجاد صٲب۔ یِمن دۄنوٕنی باین، یِمن دۄنوٕنی سانٮ۪ن جگرن چھُ نکاح۔ یِمن دی اللہ تبارک و تعالیٰ اَمہِ نکاح سۭتۍ نصف دیٖنس تکمیٖل۔ وۄنۍ کوٗتاہ بچاو؟ وۄنۍ بچاو نصف۔ نبی رحمتو فرمو، صلی اللہ علیہ وسلم فرموکھ، "فلیتق اللہ فی نصف الباقی۔" باقیس دیٖنس منٛز کھوٗژ زِ وحدہ لا شریٖکس۔ اللہ تبارک و تعالیٰ دیٖوٕ کامیٲبی۔ کُنہِ ساتن چھِ أسۍ کانٛہہ عمل کران حظ، ییٚتہِ چھِنہ واریاہ نکاح کٔرمٕتۍ، تِم چھِ دَپان، "نہ حظ مولوی صٲب، اَسہِ ہے کوٚر نکاح، مگر أسۍ کیٛازِ بچے نہٕ تیٚلہِ بُرٲیی نِش؟" نکاح کرنہٕ پتن تہِ چھِ وٕنکیٚنس افراد بُرٲیین منٛز مبتلا۔ خاندر کٔرمٕتۍ افراد، یِمو زن غٲر محرم کورٮ۪ن سۭتۍ تعلقات بڑٲومٕتۍ آسن، چھا جٲیز کِنہٕ ناجٲیز؟ ہاں، یہِ چھُنہٕ جٲیزٕے۔ نکاح کٔرِتھ چھِ کوٗر اور أمۍ کورِ آسن پتہٕ تعلقات بڑٲومٕتۍ خاندارس ورٲے بیٚیہِ کٲنٛسہِ سۭتۍ، یہِ چھا جٲیز کِنہٕ ناجٲیز؟ یِتھِس ہِوِس تعلقس چھُ منع کران اسلام۔ یِتھِس ہِوِس تعلقس چھُ منع کران اسلام۔ اگر کانٛہہ میون عزیز یِتھِس ہِوِس شکنجس منٛز بند چھُ، أمِس پزِ پنُن پان آزاد کرُن، أمِس پزِ پنُن پان امہِ منٛز نٮ۪بر کڑُن۔ یہِ گژھِ خٲلص بنُن اللہ تعالیٰ سُنٛد فرما بردار، بیٚیہِ گژھِ فرما بردٲری کرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُنہِ ساتہٕ چھُ شخص نکاح کران، أمِس چھُ نصفِ دیٖن مکمل، مگر باقیس منٛز أمِس اوس تقویٰ کرُن اختیار، سُہ گژھِ ہا نکاح سۭتی، مگر سُہ چھُنہٕ أمِس تقویٰ اختیار کینٛہہ۔ کُنہِ ساتہٕ چھُ انسان 100 عملہٕ کران، 99 چھُ یہِ کران صحیح، یتھ أمِس ثواب چھُ دِوان رۄب، اکھ چھُ یہِ کران غلط۔ بہٕ چھُس دپان، أمۍ سٕنٛدِس نامۂ اعمالس منٛز گژھن کٔژ عملہٕ آسنہِ تیٚلہِ؟ کٔژ حظ؟ 99۔ اکھ أکِس گژھِ اللہ تعالیٰ گُناہ دیُن۔ مگر بعض اوقاتن منٛز چھُو تُہۍ سُہ عمل کران، سُہ ییٚمہِ سۭتۍ 99 عملن تہِ چھُ صاف کران رۄبِ کائنات۔ جمعہ نماز چھِو تُہۍ پران، کوٗتاہ ثواب چھُ جمعہ نماز پرنس؟ تُہۍ چھِو حظ اول وقتس منٛز اژان جمعہ دۄہ؟ کِنہٕ ییٚمہِ ساتن امام صٲب تہٕ یا مؤذن چھُ تکبیٖر پران جمعہ دۄہ، دُکاندار کران دُکان بنٛد تہٕ اژان پران نمازِ زٕ رکٲژ تہٕ سلام پھِر تہٕ درٛاے بیٚیہِ نٮ۪بر؟ ابداً، یہِ چھُنہٕ جمعہ۔ فاسعوا الی ذکر اللہ، رۄبن فرموو کہِ ذِکرِ گٔژھِو جلدی۔ وۄنۍ نیٖتو تُہۍ کٲنٛسہِ شخصن پٔر جمعہ نماز، أمِس میوٗلا ثواب کِنہٕ گُناہ؟ کیٛاہ حظ میوٗلُس؟ ثواب۔ مگر دِگر نماز پٔرنٕے نہٕ۔ بہٕ چھُس دپان، دِگر نمازِ ہُنٛد گژھِ أمِس گُناہ کھسُن تہٕ جمعہ نمازِ ہُنٛد گژھِ ثواب روزُن موجوٗد۔ مگر نبی رحمتو فرموو صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚمۍ دِگر نماز پرٛٲو، اللہ تعالیٰ چھُ تٔمۍ سٕنٛز عملہٕ مٹاوان۔ فقد حبط عملہ، رۄب چھُ تٔمۍ سٕنٛز عملہٕ ختم کران سارے۔ نہٕ روٗد حج، نہٕ روٗد عمرہ، نہٕ روٗد زکوٰۃ، نہٕ روٗد صدقات، نہٕ روٗد روزٕ تہٕ نہٕ روٗز نمازٕے۔ اگر کٲنٛسہِ شخصن عمداً قصداً کیٛاہ ترٛٲو؟ دِگر نماز۔ میٲنۍ عزیز، اگر یِتھے پٲٹھۍ ییٖتیٛاہ تُہۍ وٕنکیٚنس یتھ ٹینٹس منٛز موجود چھِو، اگر تُہۍ یِتھے پٲٹھۍ پرٛٮ۪تھ وقتہٕ مساجد کٔرِوکھ آباد، قومس یی رُت بہار انشاءاللہ۔ مےٚ چھِ واریاہ چہرٕ گژھان یتھ مجمس منٛز نظرِ، یِمن چہرن کُن وٕچھِتھ چھُ انسانس دل خۄش گژھان۔ محبت چھُ اسہِ اکھ، رشتہٕ چھُ اسہِ پانہٕ ؤنۍ اکھ، سُہ گوٚو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رشتہٕ چھُ مُسلمانس اکھ اسہِ۔ اور بوٚڑ بار رشتہٕ یُس تۄہہِ تہٕ اسہِ چھُ، سُہ رشتہٕ چھُ اسہِ پانہٕ ؤنۍ کہِ أسۍ چھِ موحد انشاءاللہ۔ أسۍ چھِنہٕ رۄب مانان وحدہ لا شریک۔ تٔمۍ سٕنٛز ربوبیت، تٔمۍ سٕنٛز الوہیت، تٔمۍ سٕنٛز اسماء و صفاتن اندر چھِنہٕ أسۍ کانٛہہ شریک زانان۔ یہِ چھُ تۄہہِ تہٕ اَسہِ مضبوٗط رشتہٕ۔ اور یِمن دۄن بٲژن تہِ گژھِ مضبوٗط رشتہٕ آسُن قٲیِم۔ اللہ تبارک و تعالیٰ کٔرِنکھ کامیاب و کامران۔ بوٚڑ بار فٲیدٕ چھُکھ یتھ نکاحس منٛز دِیَکھ سکوٗن رۄبِ ذوالجلال، انشاءاللہ۔ یتھ مجمس منٛز کۭتیاہ چھِ تِم یِمن نکاح کٔرِتھ چھُ؟ تَلہٕ حظ اَتھٕ تُلِو تھوٚد یِمن نکاح کٔرِتھ چھُ۔ ماشاء اللہ، ماشاء اللہ۔ مےٚ باسان اکثریت چھِ تِہنٛزٕے یِمن وُنہِ نکاح کرنَے چھُ۔ یِم چھِ آز خطبہ نکاح بوزنہِ آمٕتۍ۔ اور بہٕ تھاو پننہِ جایہِ اُمید انشاءاللہ کہِ ییٚلہِ یِمن نکاح آسہِ، یِم کرن دینی اعتبار نکاح، قرآن و سنت مطابق۔ کٔرِوا انشاءاللہ؟ اگر تۄہہِ مول ونہِ کہِ نہ حظ، ژےٚ گژھی خاندارِنۍ آسٕنۍ، اگر نہٕ سُہ نیک آسہِ کینٛہہ، سُہ حظ بنہِ پتہٕ نیک۔ اگر نہٕ سُہ یہِ حظ دیندار آسہِ کینٛہہ، سُہ بنہِ پتہٕ دیندار۔ اگر نہٕ کرپٹڈ آسہِ کینٛہہ، سُہ بنہِ پتہٕ کرپٹڈ۔ فی الحال چھُے ژےٚ أمۍ سٕے کورِ سۭتۍ نکاح کرُن۔ تُہۍ کٔرِو وۄنۍ آنکار کِنہٕ نکار؟ کیٛاہ حظ کٔرِو؟ پتہٕ اگر سُہ کۭژاہ تہِ خوٗبصوٗرت آسہِ، کۭژاہ تہِ أمیٖر تریٖن کوٗر آسہِ، تُہۍ کیٛاہ کٔرِو؟ اِنکار حظ کِنہٕ آنکار؟ کیٛاہ حظ کٔرِو؟ تُہۍ کٔرِو اِنکار اگر نہٕ تٔمِس منٛز دیٖن تہٕ اخلاق اوس۔ اگر سانہِ ماجہِ کورِ چھِ بوزان، ییٚلہِ سانٮ۪ن ہمشیرن نکاح آسہِ، لڑکن منٛز تہِ ٲسۍزیو زٕے چیٖز وٕچھان، اذا اتاکم من ترضون دینہ و خلقہ فزوجوہ۔ ییٚلہِ تُہۍ لڑکس منٛز دیٖن تہٕ اخلاق وٕچھِو، تٔمِس سۭتۍ ٲسۍزیو تُہۍ نکاح کران۔ لڑکہٕ اگر غریٖبٕے آسہِ، پرواے چھُنہٕ کینٛہہ۔ لڑکہٕ اگر خاندان اعتبار تہِ کمزورٕے آسہِ، پرواے چھُنہٕ کینٛہہ۔ اللہ تبارک و تعالیٰ ہن فرمو، ان یکونوا فقراء یغنہم اللہ من فضلہ۔ اگر نکاح کرن وول فقیٖر آسہِ، نکاح کرنہٕ پتن بنایہِ أمِس غنی تہٕ مالدار ذات ذوالجلال حضرت اللہ جل شانہ۔ گویا نکاحس منٛز دِیِو تُہۍ سکوٗن انشاءاللہ رب ذوالجلال۔ اللہ تعالیٰ کٔرِنۍ یتھ سٲرسٕے مجمع سکوٗن عطا۔ چونکہ آز چھُس بہٕ یتھ سِلگام کِس علاقس اندر گۄڈنِچ لٹہِ۔ یہِ سوال چھُس بہٕ پرٛٮ۪تھ کُنہِ مجلِس منٛز پرٛژھان تہِ، تۄہہِ تہِ پرٛژھو بہٕ۔ تۄہہِ چھا یَتھ مجمس منٛز سکوٗن سارنٕے یِمن نکاح کٔرِتھ چھُ؟ سکوٗن چھا سارنٕے؟ آ، الحمدللہ۔ جواب کیٛاہ چھُ اَتھ؟ جواب کیٛاہ چھُ؟ الحمدللہ۔ پَے چھا کَمہِ ساتہٕ چھُ پَرُن الحمدللہ؟ ییٚلہِ تہِ کانٛہہ اِنسان رٕژ شیٚچھ بوزِ، ییٚلہِ تہِ اِنسانَس رٕژر آسہِ، تَتھ منٛز گژھِ سُہ رۄب سُنٛد شُکُر تہٕ رۄب سُنٛد تعریٖف اَنُن بجا۔ تَمہِ ساتہٕ گژھِ پَرُن الحمدللہ۔ سبحان اللہ کَمہِ ساتہٕ چھِو تُہۍ پَران؟ تی حض؟ ییٚلہِ مولوی صٲبَس پوٚنٛد یی، تی حض؟ آ، مولوی صٲبَس چھِ مایکہِ پٮ۪ٹھ پوٚنٛد یِوان، اَوا، اَکھ چھُ گژھان نارٕ پٔتۍ کِنۍ، بیٚیہِ چھِ کران لُکھ سبحان اللہ۔ مےٚ چھُنہٕ سمجھے یِوان، اگر مولوی صٲبَس پوٚنٛد آیہِ، أمِس اوس پَرُن الحمدُ، تہٕ بوزَن والٮ۪ن کیٛاہ اوس پَرُن؟ یرحمک اللہ۔ اور اَمہِ پَتہٕ اوس أمِس دیُن جواب، یہدیکم اللہ ویصلح بالکم۔ ماشاء اللہ، بہٕ ییٚمہِ ساتہٕ یَتھ مجمس منٛز ژاس، مےٚ وُچھ یوٗتاہ جمع غفیٖر، مےٚ وُچھ یوٗتاہ پنٕنۍ عزیٖز تہٕ شفیٖق، مےٚ پوٚر پننِس دِلس منٛزٕے ماشاء اللہ۔ ییٚلہِ اِنسان رٕژر وُچھ، کٲنٛسہِ وُچھ رُت چیٖز کانٛہہ، تَمہِ ساتہٕ گژھِ کیٛاہ گژھِ پَرُن؟ ماشاء اللہ۔ مکان وُچھو کٲنٛسہِ رُت، ماشاء اللہ گژھِ پَرُن۔ گٲڑۍ وُچھو کٲنٛسہِ رٕژ، ماشاء اللہ گژھِ پَرُن۔ اگر کٲنٛسہِ خاندارِنۍ رٕژ آسہِ، خاندار کیٛاہ گژھِ پَرُن؟ ماشاء اللہ۔ خاندار گژھِ ماشاء اللہ پَرُن۔ لہذا ییٚمہِ ساتہٕ تہِ أسۍ رُت چیٖز وُچھو، تَمہِ ساتہٕ گژھِ ماشاء اللہ پَرُن۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرموکھ ترٛےٚ چیٖز چھِ خۄش بختی۔ کٔژ؟ ترٛےٚ چیٖز چھِ خۄش بختی۔ اکھ فرموکھ المرأة الصالحة، نیک زنان یۄس آسہِ، یہِ چھِ خۄش بختی ہٕنٛز علامت۔ واللہ العظیم، کۭتۍ خاندان چھِ وٕنکیٚنس تِم، یہِ چھُنہٕ زیادٕ دوٗر کی بات کینٛہہ، تُہۍ چھِو سوشل میڈیا سٲری وٕچھان۔ سوشل میڈیا چھُنہ سارنٕے اَتھس کٮ۪تھ۔ تُہۍ ٲسِو دۄہے دۄہے وٕچھان، پرٛٮ۪س کالنی منٛز چھِ اکھ اکھ سٲنۍ موج یِوان۔ پرٛٮ۪س کالنی منٛز چھِ، سوشل میڈیاہس پٮ۪ٹھ چھِ اکھ اکھ سٲنۍ ہمشیر یِوان۔ کیٛاہ حض دٔلیٖل؟ خاندارس سۭتۍ چھُنہٕ سکوٗنٕے۔ آز حض لوے مےٚ خاندارن، آز حض کوٚر مےٚ خاندارن یِتھ پٲٹھۍ۔ خاندار چھُ وَنان، آز کوٚر خاندارنہِ یِتھ پٲٹھۍ۔ مےٚ چھُ باسان، اَتھ چھُ اَکُے وجہ، اَکُے وجہ چھُ اَتھ۔ نہ چھِ أسۍ پانہٕ دیٖندار، نہ چھِ سٲنۍ گَرِکۍ دیٖندار۔ اور ییٚمِس شخصس نہٕ دیٖن آسہِ کینٛہہ، تٔمِس چھُنہٕ اللہ تبارک و تعالیٰ کامیاب کران۔ یتھ گرس منٛز رٕژ کوٗر اَژِ، تتھ گرس اندر چھِ خۄش بختی یِوان۔ ییٚتہِ چھِ واریاہ تِم تہِ ہشہِ ماجہِ، ییٚتہِ نہٕ ہشہِ ماجہِ بوزان آسن، تِم گژھن ناراض۔ بہٕ چھُس یہِ مثال دِوان۔ واریاہ ہشہِ ماجہِ چھِ تِم، اگر تِمن ہشہِ ماجن کوٗر ژایہِ نا نۄش، اگر تِمن گرس منٛز رٕژ کوٗر ژایہِ، رٕژ نۄش ژایہِ، ہشہِ ماجہِ کیٛاہ پزِ پرُن؟ شاباش۔ ہشہِ ماجہِ کیٛاہ پزِ پرُن؟ الحمدللہ۔ أمِس پزِ پرُن شُکر رۄبس کُن کہِ میٲنِس گرس منٛز ژایہِ با حیا تہٕ با کردار کوٗر۔ مگر واریاہ ہشہِ ماجہِ چھِ تِم، یِمن نۄشہِ چھِ باپردٕ، یِمن نۄشہِ چھِ باپردٕ۔ تِمو چھُنہٕ پننٮ۪ن 50 ؤرین منٛز زٕہٕنۍ تہِ پردٕ ترٛوومُت۔ تِہُنٛد روے چھُنہٕ کٲنٛسے وُچھمُت۔ اگر یہِ ہش ماج ونہِ کہِ مےٚ حض دیٖزِ بوبا اجازت کہِ بہٕ آسہٕ ہا پننہِ گرِ تہِ، ییٚتہِ تہِ آسہٕ ہا بہٕ پردسٕے منٛز روزان، ہش موج کیٛاہ گژھِ أمِس ونٕنۍ حض؟ ہش موج کیٛاہ گژھِ أمِس ونٕنۍ؟ آرام سان، سُہ چھُ ژےٚ بہتر، یہِ گوٚو نورٌ علیٰ۔ بہٕ چھُسو ونان، یتھ گرمی ہٕنٛدِس موسمس منٛز یِم سانہِ ہمشیر باپردٕ آسن، واللہ العظیم چھُ تِمن دۄگنہٕ اجر۔ أسۍ چھِ گرمی ہٕنٛدِس موسمس منٛز پہلگام گژھو، نہرِ منٛز وسو، دٔریاوس منٛز وسو، سرٛان تہِ کرو، ٹھنڈی چھِ أسۍ حٲصِل کران۔ مگر یۄس یہِ سٲنۍ ہمشیر باپردٕ آسان چھِ، أمِس چھُ بُتھ تہِ آسان بنٛد۔ گرمی ہُنٛد موسم چھُ کٲفی زیادٕ، مُمکِن چھُ أمِس آسہِ مُشُک تہِ یِوان، عٲرقہٕ مُشُک آسٮ۪س یِوان، مگر یہِ چھُ سُہ مُشُک یُن کران برداشت۔ بے پردگی چھِنہٕ یہِ برداشت کران کینٛہہ۔ یہِ چھُ مُبارک تٔمِس مٲلِس، ییٚمۍ پننہِ کورِ یِژھ تربیت کٔرمٕژ آسہِ۔ اگر کُنہِ خاندانس منٛز باپردٕ کوٗر ژایہِ، سُہ خاندان گژھِ خۄش گژھُن۔ مگر یہِ چھِ بدقسمتی کہِ نۄش یۄس چھِ، یہِ چھِ باپردٕ۔ ہش موج چھَس ونان، ییٚتہِ چھے نہٕ پردٕ کرنٕچ ضروٗرتٕے۔ ہش موج چھَس ونان، ییٚتہِ چھے نہٕ پردٕ کرنٕچ ضروٗرتٕے۔ جو بھی آپ اس دنیا میں کرو گے، ہش موج یہِ تہِ ورتاو أمِس نۄشہِ سۭتۍ کرِ، نۄش یۄس تہِ ورتاو أمِس ہش ماجہِ سۭتۍ کرِ، دۄنوٕنی چھُ رۄبس بٕتھِ کنٮ۪تھ کھڑا۔ میں نے کئی مرتبہ بولا ہے کہ یۄس زن نۄش ژایہِ گرس منٛز، تٔمۍ چھِنہٕ نٮ۪ماز ترٛٲومٕژ زٕہٕنۍ، تہجد چھُنہٕ تٔمۍ زٕہٕنۍ ترٛوومُت۔ وۄنۍ چھُ نۄشہِ باسان تہجدس خطرٕ۔ نۄش ییٚمہِ ساتن خاندارس چھِ خاندارِنۍ وۄتھان تہجدس، خاندار کیٛاہ گژھِ گژھُن؟ ہاں؟ خاندار گژھِ خۄش گژھُن۔ تٔمِس خاندارس کتہِ دی سکوٗن رۄب تہٕ تٔمِس کورِ کتہِ دی سکوٗن رۄب؟ نۄش ؤژھ فجرس، تہجد کہِ وقتہٕ ؤژھ، عادت اوسُس، یہِ ٲس تہجد پران۔ أمِس چھُ خاندار ونان، "ژٕ چھکھ مےٚ نیٚنٛدرِ منٛز کران واریاہ زیادٕ خلل، واریاہ زیادٕ ڈسٹرب۔" أمِس کورِ بڑیا خاندار سُنٛد محبت کِنہٕ أمِس گژھِ کمٕے؟ أمِس گژھِ یہِ خاندار سُنٛد محبت کم۔ یۄس کوٗر فجرس وۄتھِ نماز پرنہِ اور امہِ پتن ونٮ۪س خاندار کہِ ژٕ چھُکھ مےٚ ڈسٹرب کران، أمِس کورِ کپٲرۍ دِ أمِس خاندارس نِش سکوٗن؟ توے چھُس بہٕ بار بار ونان، مےٚ چھِ مٔنٛزِم یٲرۍ تہِ واریاہ ناراض۔ مٔنٛزِم یورٕ چھُنہٕ آسان یہِ مِڈل مین حض، یُس حض یہِ رشتہٕ واٹان چھُ۔ رشتہٕ واٹن وول گژھِ آسُن دیندار، رشتہٕ واٹن وول گژھِ آسُن موحد، رشتہٕ واٹن وول گژھِ آسُن نماز گزار، رشتہٕ واٹن وول گژھِ آسُن کرکٹٲڈ۔ ییٚلہِ رشتہٕ واٹنٕے وول بے حیا اوس، ییٚلہِ رشتہٕ واٹن وول بے نماز اوس، ییٚلہِ رشتہٕ واٹن وول زنانن منٛز بیہن وول اوس، ییٚلہِ رشتہٕ واٹن وول گٮ۪ونس منٛز بیہن وول اوس، سُہ دِیا دۄن رشتن، دۄن خاندن دِیا سُہ رُت تار؟ زٕہٕنۍ دی نہٕ رُت تار۔ صحابہ کرامن اوس عادت، تِم ٲسۍ پانے دِوان نکاحُک پیغام۔ صحابہ کرامن اوس عادت، تِم ٲسۍ پانے دِوان نکاحُک پیغام۔ اَسہِ کُس چھُ نکاحُک پیغام دِوان؟ تی حض؟ اَسہِ چھُ مٔنٛزِم یور منٛز آسان ضروٗری۔ ییٚتہِ کتہِ دی لڑکہٕ لڑکی پانے نکاحُک پیغام؟ یِمن میانٮ۪ن عزیزن کانٛہہ خلل چھُ، بہٕ کرو تۄہہِ ادبن گُزٲرِش، تُہۍ چھِو سٲنۍ جگر۔ یِمن میانٮ۪ن عزیزن کانٛہہ خلل چھُ پننہِ لایفہِ منٛز، پننہِ زندگی منٛز، واللہ العظیم، اس میں آپ لوگوں کے لیے خیر نہیں ہے۔ اتھ منٛز چھو نہٕ کامیٲبی۔ یہِ اتھ تعلقس یُس تۄہہِ غٲر محرم کِس صوٗرتس اندر بڑومُت چھُ، what's app through, face book through, اتھ چھُنہٕ شریعت قطعی طور اجازت دِوان۔ اکہِ نتہٕ اکہِ دۄہ پچھتاوکھ ژٕ پننہِ زندگی منٛز، مےٚ کیٛاہ چھُ کوٚرمُت پتہٕ کُن زندگی اندر ورتاو کیٛاہ کوٚرمُت۔ اگر کٲنٛسہِ میٲنِس عزیزس چھُ تیُتھ ہیوٗ معاملہٕ کانٛہہ زندگی منٛز چلان، بہٕ چھُسس گُزٲرِش کران کہِ سُہ معاملہٕ ترٛاو ژٕ۔ دٲخل گژھ یتھ رۄبن فرموونہٕ، یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ مکمل گٔژھِو اسلامس منٛز دٲخل، اللہ تعالیٰ دِیِو کامیٲبی۔ گژھوا انشاءاللہ؟ تُہۍ چھِو حض وعدٕ کران سٲری؟ اگر کٲنٛسہِ میٲنِس عزیزس، اگر کٲنٛسہِ میٲنِس فردس پننہِ جایہِ چھُ باسان زندگی منٛز کانٛہہ بگاڑ، سُہ یتھ أسۍ ونان چھِ تِم تعلقات، یِمن تعلقاتن نہٕ شریعت چھُ اجازت دِوان کینٛہہ۔ تِم تعلقات ترٛٲیوا کِنہٕ نہٕ؟ ترٛاووا حض انشاءاللہ؟ انشاءاللہ۔ مےٚ چھُ باسان یتھ منٛز چھِ سٲری فرد تِم یِمن نہٕ تِتھی تعلقات آسن کینٛہہ۔ انشاءاللہ بہٕ تھاوٕ اُمید یِم سانہِ ہمشیر آسن، یِمن سانٮ۪ن ماجن کورٮ۪ن اندر یہِ کوتٲہی آسہِ، تِم تہِ کرن یہِ کوتٲہی دوٗر۔ خٲر چھُنہٕ اتھ منٛز کینٛہہ۔ زندگی چھُ سفر، زندگی چھُنہٕ منزل کینٛہہ۔ منزل کیٛاہ چھُ سون؟ منزل کیٛاہ چھُ سون؟ منزل چھُ سون آخرت۔ اگر یتھ دورس منٛز کانٛہہ لڑکہٕ آسہِ پکان کٲنٛسہِ کورِ سۭتۍ گاڑِ منٛز، کوئی نہیں دیکھ رہا ہے بھائی، یِمن چھُنہٕ کٕہٕنۍ وٕچھان، مگر اکھ ذات چھُ وٕچھان یِمن۔ سُہ ذات کٕہٕنٛز ذات چھِ؟ ذاتِ پاکہِ حضرتِ اللہ۔ ییٚلہِ رۄب یِمن دۄن پگاہ قیامت کہِ دۄہ کھڑا کرِ، امہِ پتن فرمایکھ رۄبِ کائنات، یومئذ یصدر الناس اشتاتا، ہاں، لیروا اعمالہم۔ قیامت کہِ دۄہ فرمایہِ أمِس گاڑِ منٛز پکن وٲلِس رۄب، فرمایا، جھونک در جھونک یِن لوٗکھ قیامت کہِ دۄہ پن پنٕنۍ کارنامہٕ وٕچھِتھ۔ کانٛہہ آسہِ پہلگام گوٚمُت گاڑِ منٛز، برابر ہایَتھ سکریٖن رۄبِ کائنات۔ اور یتھ جایہِ چھُ یہِ پنُن پان تھاوان ژوٗرے۔ یۄس یہِ عشقٕچ لت پتہٕ عشقٕچ بٮ۪مٲرۍ یۄس چھِ، اتھ منٛز چھُ یہِ پنُن پان تھاوان ژوٗرے۔ نہ، شاید وٕچھی نہٕ مےٚ کانٛہہ، نہ چھِ مےٚ مٲلچی پاے، نہ چھِ مےٚ کٲنٛسے پاے، مگر رۄبِ کائنات سُنٛد ذات چھِ عرشہِ پٮ۪ٹھ ژےٚ وٕچھان۔ ییٚتہِ اگر پاے ژےٚ لگی، سُہ لگہِ اسلام آبادس پاے۔ ییٚتہِ اگر پاے لگہِ، سُہ لگہِ کشمیٖرس پاے۔ ییٚتہِ اگر پاے لگہِ، سُہ لگہِ یتھ دُنیاہس پاے۔ مگر ژٕ وٕچھ، ییٚلہِ قیامت کہِ دۄہ رۄب ژےٚ پننہِ عملہٕ ہٲیی، تتہِ آسہِ نوح علیہ السلام سُنٛد قوم تہِ أتی، تتہِ آسہِ ابراہیم سٕنٛز اُمت تہِ أتی، تتہِ آسہِ موسیٰ علیہ السلام سُنٛد قوم تہِ أتی، اور تتہِ آسہِ قوم تہٕ اُمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ کُس بُتھ دِیِو تَمہِ ساتہٕ؟ لہذا ضروٗرت چھِ میانہِ عزیٖزو پننِس پانس اندر روزُن سُدھار۔ اور سُدھار چھُ تیٚلہِ یِوان ییٚلہِ انسان نکاح کٮ۪ن معاملاتن منٛز چھُ پنُن پان گنٛڈان۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، صحیح بخاریس منٛز چھُ حدیث، فرموکھ عبداللہ بن مسعود سٕنٛز روایت، یا معشر الشباب من استطاع منکم الباءة فلیتزوج۔ اے نوجوانن ہٕنٛز جماعت، ییٚمِس تۄہہِ منٛز طاقت چھُ نکاح کرنس، سُہ ٲسۍزیو کران نکاح۔ وٕچھِو فٲیدٕ کیٛاہ چھُ نکاحس۔ فإنه أغض للبصر، نکاح کرنہٕ سۭتۍ چھِ چشمہٕ بۄن پٮ۪وان۔ اب کسی کی آنکھ غلط نہیں دیکھ سکتے۔ ییٚمۍ واقعی شریعت مطابق نکاح کوٚرمُت آسہِ، ییٚمۍ واقعی شریعت مطابق نکاح کوٚرمُت آسہِ۔ الحمدللہ، یِم چھِ سٲنۍ عزیز زٕ۔ مےٚ چھُنہٕ خبر یتھ گرس منٛز کیٛاہ اوس ییٚمہِ ساتہٕ یِم عزیز ژاے۔ البتہ گُزٲرِش کرہو بہٕ، غٲر محرم کوٗر یۄس تہِ آسہِ، تٔمِس گژھِ نہٕ پانس برونٛٹھ کُن دیُن یِنہٕ کینٛہہ۔ عمل کروا انشاءاللہ؟ باقٕے گوٚو سُہ دۄدٕ پیالہٕ وۄدٕ پیالہٕ وغیرہ، یہِ چھِ أسۍ غٲرن سۭتۍ مشابہت کران، تہٕ تَمہِ نِش چھُ مُسلمانس بچُنُے۔ کہِ نہ حظ، ہشہِ موج گژھِ ضروٗری أمِس گۄڈٕ دۄدٕ پیالہٕ چاناوٕنۍ۔ مگر أمِس ہشہِ ماجہِ ما چھُ پَے، یہِ لڑکہٕ چھُیی نہٕ دیٖندار، یُس میانہِ بچی سۭتۍ پگاہ وفادٲری کرِ۔ پگاہ وَنہِ یِہوٚے ہشہِ موج کہِ لڑکہٕ چھُ مےٚ غلط۔ ییٚمہِ ہشہِ ماجہِ أمِس کیٛاہ چھُ آسان دیُتمُت؟ ییٚمہِ ساتہٕ دۄدٕ پیالہٕ میلہِ نہ، توتہِ چھِ ترٛےٚ دام۔ اَمہِ ساتہٕ چھِ وَنان یِم، یہِ چھُ چیوٚن سُنت۔ کٔژ دام؟ ترٛےٚ دام۔ یہِ کَتہِ چھُ، کیٛاہ، کون سی سُنت ہے بھائی؟ لہذا یِمو تمام رسوماتو نِش بچو۔ نکاح کرنہٕ سۭتۍ چھِ چشمن حفاظت، نکاح کرنہٕ سۭتۍ چھُ عزتس تہِ رٲچھ کران ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ رب کٔرِن یتھ سٲرسٕے مجمس کامیاب، تۄہہِ تہِ کٔرِن کامیاب و کامران رب کائنات۔ مُسلمان یتھ منٛز چھِ واریاہ نکاح کٔرمٕتۍ، نیٚبرٕ کِنۍ چھِ ماشاءاللہ، یِمن زن نکاح کٔرِتھ چھُ، پننٮ۪ن خاندارنٮ۪ن سۭتۍ کٔرِو وفادٲری، بے وفٲیی ٲسۍزیو نہٕ کران کینٛہہ۔ بے وفٲیی ٲسۍزیو نہٕ کران۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم فرمو، بہٕ چھُسو تۄہہِ مستوراتن متعلق وصیت کران، یِمن سۭتۍ کٔرِو رٕژر۔ نبی رحمتو فرمو صلی اللہ علیہ وسلمو فرمووُکھ، بہتر چھُ سُہ ییٚمِس اخلاق رٕتۍ آسن، اور بہٕ اوسُس ساروی کھۄتہٕ زیادٕ اخلاقو کِنۍ پیش یِوان پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ۔ یہِ چھُ محمد عربی سُنٛد کردار علیہ الصلوۃ والسلام۔ حضرت عائشہ سۭتۍ کیُتھ محبت اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ تھٲیِو نظر۔ گۄڈٕنِچ گرٕ واجِنۍ یۄس پیغمبر رحمتن ٲس علیہ الصلوۃ والسلام، ؤنِو حظ ناو، حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ أمِس سۭتۍ اوس سۄ محبت کران رسول اللہ صلی اللہ علیہ وسلم۔ انتہٲئی زیادٕ محبت، انتہٲئی زیادٕ۔ تِکیازِ خدیجۃ الکبریٰ ہن چھُ پیغمبر کریم سٕنٛز امانت دٲری وٕچھتھٕے أمِس سۭتۍ نکاح کوٚرمُت۔ تٔمۍ سُنٛد کریکٹر وٕچھتھٕے أمِس سۭتۍ نکاح کوٚرمُت۔ مگر أمِس خدیجہ سۭتۍ کوٗتاہ محبت اوس کران رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ تِمو کوٚرمُت خدیجہ سُنٛد انتقال کرنہٕ پتہٕ بیان۔ فرمو، خدیجہ گٔے سۄے میٲنۍ گرٕ واجِنۍ، ییٚلہِ مےٚ مکہس منٛز پتہٕ ٲسۍ سیدان غٲر کہِ ژٕ نیر سا مکہ منٛز نٮ۪بر، تَمہِ ساتہٕ اگر مےٚ کٲنٛسہِ جایہِ پناہ دیُت، سُہ دیُت مےٚ کٔمۍ؟ خدیجہ رضی اللہ عنہا۔ اگر مےٚ کُنہِ ساتہٕ دینی اعتبار ضروٗرت پیٚیہِ، مٲلی ضروٗرت پیٚیہِ، مےٚ چھُ تَمہِ ساتہٕ مدد کوٚرمُت کٔمۍ؟ حضرت خدیجہ رضی اللہ عنہا۔ اور خدیجہ سٕے زایہِ ژور کورِ۔ یِم ژور کورِ آسہٕ، یِم ژور دختر اختر آسہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ ژٕ یِمن ژورن کورٮ۪ن ہُنٛد چھُکھ پران، رضی اللہ عنہن اجمعین، یِمن ژورن کورٮ۪ن کیُتھ کردار۔ یِم ژور کورِ زایہِ خدیجۃ الکبریٰ رضی اللہ عنہا۔ حضرت عائشہ ہن کوٚر تمنا کہِ میٲنِس رحمس اندر تہِ گژھِ اولاد آسُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ چھُ رۄبِ کائنات سٕنٛز ذاتِ مقدسہ، ییٚمِس رۄب چھُ یژھان تٔمِس دِوان نیٚچی، ییٚمِس رۄب یژھان تٔمِس دِوان کوٗر، ییٚمِس رۄب یژھان تٔمِس دِوان دۄنوَے، نیٚچی تہِ تہٕ تٔمِس چھِ نیٚچی تہِ دِوان، تٔمِس چھِ کورِ تہِ دِوان رۄبِ کائنات۔ مگر کینٛہہ افراد چھِ تِم یِمن نہٕ رۄب چھُ کِہیٖنۍ تہِ دِوان۔ تہٕ وابستہٕ کٔمِس سۭتۍ روزو؟ شاباش۔ اللہ تبارک و تعالیٰ سۭتۍ۔ اولاد دِنہٕ وول کُس حظ؟ اولاد دِنہٕ وول چھُ اللہ تبارک و تعالیٰ سٕنٛز ذاتِ مقدس۔ رۄبِ ذوالجلال چھُ اولاد دِنہٕ وول۔ بہٕ کرٕ رۄبس دُعا، رۄبا، یِم بے اولاد چھِ، اولادِ صالح کرُکھ عطا، نیک اولاد کرُکھ عطا، رٕتۍ اولاد کرُکھ عطا۔ تِم چھِ چٲنِس نعمتس پیاران۔ مگر ییٚتہِ چھِ أسۍ، یَتھ أسۍ کٲشِر پٲٹھۍ چھِ دَپان، أسۍ چھِ توٚت کھٮ۪وان۔ 2 ؤری گٔے نِکٲس، 2 ؤری گٔے نِکٲس، اولادٕے بَنیو نہٕ۔ بس کیٛاہ چھُ یِمن دۄن بٲژن پتہٕ حظ سُہ پانہٕ ؤنۍ منٛزٕ بِگاڑ تہِ گژھان، منٛزٕ چھُ یِمن اختلاف تہِ گژھان، نہ حظ اولادٕے چھُنہٕ۔ یہِ اولاد دِنٕچ کٲم نہ حظ چھُنہٕ أمِس مردس کینٛہہ، أمِس کورِ کینٛہہ۔ اولاد دِنٕچ کٲم کٔمِس؟ تبارک و تعالیٰ ہس۔ ییٚتہِ چھِ واریاہ تِم یِم زن پتہٕ 2 ؤری بعدٕے چھِ پتہٕ غارن نِش گژھان، غارن ہٕنٛدۍ دروازٕ چھِ تِم کھٹکھٹاوان، ہے، اَسہِ دیٖتو کینٛژھا، ییٚمہِ سۭتۍ أسۍ کیٛاہ بنہِ ہا؟ اگر نہٕ رۄبس چھِ اولاد دیُن أسۍ، اگر آسمانس تام تہِ یہِ کھسہِ، اولاد میلیا؟ یہِ چھُ سون عقیٖدٕ، یہِ چھُ سون ایمان۔ پٔتمہِ لٹن زاو أکِس سٲنِس اُستادس، تٔمِس زایہِ 20 ؤری گٔژھِتھ کوٗر۔ کٔژ ؤری؟ یہِ چھُنہٕ مخول کتھ، یہِ 20 ؤری صبر کرُن۔ 20 ؤرین منٛز کوٚر أمۍ حج تہِ، 20 ؤرین منٛز کوٚر أمۍ عمرہ تہِ، مگر أمۍ ترٛوو نہٕ دربار اکھ کینٛہہ۔ سُہ کٔمۍ سُنٛد دربار چھُ؟ اللہ تبارک و تعالیٰ سُنٛد دربار۔ زکریا علیہ السلام اوس رۄبس کران دعا، اذ ناداہ ربہ نداء خفیا۔ سُہ اوس ژھۄپہٕ کٔرِتھ رۄبس کران دعا، رب ہب لی من الصالحین۔ رۄبا، مےٚ کر نیک اولاد عطا۔ ژٕ چھُکھ ییٚمِس تہِ گژھان، ییٚمِس تہِ گژھان، ییٚمِس تہِ گژھان، ہے، مےٚ تہِ دِ حظ کینٛژھا، مےٚ تہِ دِ حظ کینٛژھا۔ ژٕ چھُکھ رۄب سُنٛد صفت أمِس مخلوٗقس منٛز دِوان۔ یہِ چھُکھ ژٕ ناانصٲفی کران رۄب سٕنٛدِس ذاتس۔ رۄب چھُے ژےٚ پٮ۪ٹھ کَنٮ۪تھ وٕچھان، بھائی، بندہ میرا ہے، اس کو میں نے بنایا، یہ کسی چیز کا مالک ہے ہی نہیں، پھر بھی میرا دوسرا بندہ اس بندے کے پاس جاتا ہے، کیا مانگنے کے لیے؟ یہِ کتہِ چھُ درست؟ یہِ کتہِ چھُ صحیح؟ لہذا اولاد ییٚلہِ ژٕ منٛگکھ، ژےٚ چھُے منٛگُن وحدہ۔ وۄنۍ چھِ اولاد دِنٕچ کٲم حظ اللہ تبارک و تعالیٰ ہس۔ یتھ چھِ کٲشِر پٲٹھۍ أسۍ دپان، کوٗر کیٛاہ گٔے؟ کوٗر کیٛاہ حظ گٔے؟ یورٕ تہِ چھا تی ونان، کوٗر گٔے رحمت۔ تہٕ نیٚچوٗ کیٛاہ چھُ؟ شاباش۔ کوٗر اگر رحمت گٔے، نیٚچوٗ تہِ چھُ رحمت۔ نیٚچوٗ تہِ چھُ رحمت۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚلہِ تٔمِس پنُن نیٚچوٗ گُزریو حضرت ابراہیم رضی اللہ تعالیٰ عنہ، عبدالرحمن ابن عوف آس رضی اللہ عنہ، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، أأنت تبكي؟ تُہۍ چھِو حظ ودان یا رسول اللہ صلی اللہ علیہ وسلم؟ نبی رحمتو فرمو صلی اللہ علیہ وسلم عبدالرحمن ابن عوفس، دوٚپنس، یہِ اوس رحمت۔ کُس؟ ابراہیم رضی اللہ عنہ۔ سُہ اوسا نیٚچوٗ کِنہٕ کوٗر؟ نیٚچوٗ۔ کوٗر تہِ چھِ رحمت اور نیٚچوٗ تہِ چھُ رحمت۔ دورِ جاہلیتس منٛز ٲسۍ کورٮ۪ن کران زِندَے، تِمن ٲسۍ کورٮ۪ن کران زِندَے دفن۔ آز تہِ چھِنہ تِتھی؟ آز چھِنہٕ وُنہِ أسۍ دوٚب کھنان کینٛہہ، آز چھِنہٕ أسۍ دوٚب کھنان کینٛہہ، بلکہِ آز چھِ أسۍ ماجہِ ہٕنٛدِس رحمسٕے منٛز کوٗر کران ضایع۔ انا للہ و انا الیہ راجعون۔ رۄب حظ پرٛژھِوٕ قیامت پٮ۪ٹھ۔ ییٚتہِ ووٚن تِمن، یِمن نہٕ کِہیٖنۍ چھُ۔ تِم چھِ رۄبس فجرٕ وِزِ، تہجد وِزِ کران زارٕ پار، رۄبا، اَسہِ کر تہٕ اولاد عطا۔ ییٖژاہ اَسہِ دِکھ، مگر اَسہِ کر تہٕ اولاد۔ ییٚتہِ چھِ نۄشہِ زامٕژ حظ کوٗر، نۄشہِ زایہِ کوٗر۔ أمِس چھُ ہشہِ ماجہِ ووٚنمُت، ژٕ چھکھ منحوس۔ کیٛاہ چھُنس ووٚنمُت؟ ژٕ چھکھ منحوس۔ کیٛازِ؟ کیٛاہ زایہِ؟ یہِ کوٗر کتہِ چھِ أمِس نۄشہِ ہٕنٛز کٲم؟ أمِس ہشہِ ماجہِ کیٛازِ چھِنہٕ عقل کران کٲم؟ أمِس کتہِ چھُ یہِ دٮ۪ماغ کہِ اولاد دِنُک طاقت چھُ رۄبس، نہ کہِ أمِس نۄشہِ؟ دوٚپنس، ژےٚ زایی کوٗر، ژٕ چھکھ منحوس، اس لیے وۄٹھ سا ڈیرٕ ییٚتہِ تہٕ ژٕ کر وۄنۍ میٲنِس بچس نِش جُدٲیی اختیار، وۄنۍ سوزے بہٕ ژےٚ طلاق وغیرہ تو۔ کیٛاہ أمِس نۄشہِ ماجہِ چھا دُنیاہسٕے منٛز روزُن؟ کیٛاہ أمِس ہشہِ ماجہِ چھا ییٚتی روزُن؟ أمِس ہیٚہر بابس چھا ییٚتی روزُن؟ یہِ کوٗر چھِ رحمت۔ کورٮ۪ن کوٗتاہ مقام چھُ دیُتمُت اسلامن، فکرِ ترِوٕ ییٚمہِ سۭتۍ۔ ییٚلہِ فاطمۃ الزہرا لۄکٕٹ ٲس رضی اللہ تعالیٰ عنہا، تٔمِس ٲسۍ شانِ مبارکن پٮ۪ٹھ کھالان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ فاطمہ ٲس رۄبن وٕنۍ اولاد دِتۍ، حسن تہٕ حسین رضی اللہ عنہما، تِمن اوس کھۄنہِ منٛز رٹان، کۄچھِ منٛز رٹان محمد رسول اللہ۔ سوال چھُنہٕ یہِ کہِ حسن تہٕ حسین روٚٹُکھ کۄچھِ منٛز، سوال چھُ فاطمۃ الزہراہس کتہٕ دِژٕکھ جاے؟ وٕچھِو مقام کتُک چھُ أمِس کورِ۔ أمۍ سٕے کورِ سۭتۍ کٔرِو تُہۍ استحصال، أمۍ سٕے کورِ سۭتۍ کٔرِو تُہۍ غلط ویہوار اتھ وٲرِوِس منٛز، یہِ چھُنہٕ قطعی طور صحیح کینٛہہ۔ قیامت کہِ دۄہ پرٛژھو رۄبِ کائنات، کورٮ۪ن سۭتۍ کٔرِو رٕژر، اللہ تبارک و تعالیٰ دیٖوٕ کامیٲبی تہٕ کامرٲنی۔ کورِ مالٮ۪ن پرٛژھزیو، یِمن نا کورِ چھِ وٕنہِ لۄکچہِ لۄکچہِ کورِ، تِم چھِ تِمن تربیت کرنٕچ کوٗشش کران، اللہ تعالیٰ دِنکھ مزید تہِ توفیق رٕژ تربیت کرنس منٛز۔ بیٚیہِ گژھِ نہٕ کورِ مول حظ، بہٕ کرٕ گُزٲرِش، ییٚتہِ چھِ آز چھِ لۄکٹی لۄکٹی ماشاء اللہ، یِمن زن نکاح چھُ کٔرِتھ حظ، تِمن چھُ پتہٕ اللہ تعالیٰ اولاد تہِ دِوان۔ یِم چھِ پننہِ جایہِ نا سُہ خۄش گژھان، پننہِ جایہِ چھِ یِم خۄش گژھان، اگر یِم کورٮ۪ن تہِ چھِ لاگان کٕہٕنٛدۍ پلو، کٕہٕنٛدۍ، یِم چھِ لڑکن ہٕنٛدۍ پلو لاگان۔ بھائی عیٖد آیہِ، بھائی عیٖد آیہِ، یِم چھِ دُکاندارس گژھان، مےٚ حظ چھِ کورِ پلو انٕنۍ۔ دُکاندار چھُ کورِ پلو ہاوان، مگر مول چھُ یورٕ ونان، نہ حظ، موج چھَس یورٕ ونان، نہ حظ، أمِس ہاو ژٕ جیٖنٕز پینٹ۔ ییٚمہِ ساتن سٲنۍ ہمشیر چھِ لاگان مردن ہٕنٛدۍ پلو 18 ؤرِس تام، 19 ؤری وَنہِ تٔمِس موج، "ژٕ لاگ عبایا۔" سُہ مانیوس؟ نہ، ادب کر گۄڈٕنِکۍ پٮ۪ٹھَے۔ یہِ چٲنِس بچس دٮ۪ماغ چھُ وٕنکیٚنس، سُہ آسی نہٕ أمِس 18 ؤری گٔژھِتھ، یہِ ژٕ وٕنکیٚنس دِہکھ، أتھۍ پٮ۪ٹھ روزِ۔ لہذا پننٮ۪ن بچن کٔرِو رٕژ تربیت، بیٚیہِ گژھن نہٕ پنٕنۍ بچہِ کرٕنۍ حض ماجہِ ہٕنٛدِس رحمسٕے منٛز ضایع کینٛہہ۔ تِکیازِ اللہ تعالیٰ پرٛژھِ یِمنٕے بچن قیامت کہِ دۄہ، "وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنبٍ قُتِلَتْ۔" یِمن کورٮ۪ن پرٛژھِ رۄب پگاہ، یِم زن زِندَے آسہٕ آمژٕ مارنہٕ، دَپَکھ، "ہے، تۄہہِ کۄس غلطی ٲسوٕ، تُہۍ آیوٕ زِندَے قتل کرنہٕ؟" کوٗر کیٛاہ دِیہِ جواب؟ کوٗر کیٛاہ وَنہِ؟ کورِ نے گژھِ نہٕ پرٛژھنُے رۄبِ کائنات، أمِس بچی کۄس کوتٲہی چھِ یۄس زَنہٕ دۄبَس منٛز آیہِ ترٛاونہٕ، یۄس زَن ماجہِ ہٕنٛدِس رحمتہِ منٛز ختم کٔرٕکھ۔ یِم زَن مُفسرین چھِ، تِمو کوٚر اَمہِ آیتہِ نِش ذِکر، فرمووُکھ، اَمہِ آیتُک مقصد چھُ یہِ کہِ رۄب وُچھی نہٕ قیامت کہِ دۄہ تٔمِس مٲلِس کُن، تٔمِس ماجہِ کُن، یُس مول موج پننٮ۪ن بچن آسہِ ضایع کران۔ تٔمِس کُن وُچھی نہٕ رۄبِ کائنات۔ وۄنۍ ییٚلہِ نہٕ تٔمِس کُن نظر ترٛایہِ رۄب، پتہٕ اگر تٔمِس عملہٕ آسن جبلِ احد کِس پہاڑس برابر، سُہ چھُنہٕ کامیاب۔ کورٮ۪ن سۭتۍ کٔرِو رٕژر، اللہ تبارک و تعالیٰ دِیِو کامیٲبی، یتھ مجمس دِیِن تا رۄبِ کائنات۔ بہٕ کرٕ گُزٲرِش حض، یتھ مجمس منٛز چھُ ساروی کھۄتہٕ اہم تریٖن مسلہٕ، سُہ گوٚو کہِ مہر۔ یِمو دۄنوَیو بچو چھُ مہر کوٚرمُت ادا۔ دۄنوَیو بچو کوٚر مہر ادا، الحمدللہ۔ کورِ مول چھُ یتھ جایہِ محترم محمد عبدالرشید صٲب، یِمو کوٚر اقرار کہِ یہِ چھُ سورُے مہر وصوٗل۔ یہِ مہر گژھِ یِمن بچین دیُن۔ رۄب چھُ فرماوان، "وآتوا النساء صدقاتهن نحلة۔" ییٚلہِ تہِ تُہۍ یِمن کورٮ۪ن سۭتۍ نکاح کٔرِو، تُہۍ ٲسۍزیو کیٛاہ کران؟ تُہۍ ٲسۍزیو مہر دِوان۔ تۄہہِ چھا دیُتمُت ساروِیو یِمن نکاح کٔرِتھ؟ تُہۍ ہے چھِو خاموشی سٲری۔ دیُتمُت چھا؟ الحمدللہ۔ مگر واریاہ چھِ تِم تہِ، تِم چھِ دَپان، "اَسہِ حض چھُ دیُتمُت، مگر پَتہٕ چھُ اَسہِ نیوٗمُت تِمَن واپَس۔" اگر کٲنٛسہِ خاندارَن چھُ پننہِ خاندارنہِ نیوٗمُت مہر واپَس، آز یَتھ پروگرامَس منٛز چھُس بہٕ تٔمِس ادبن کران گُزٲرِش، پننہِ خاندارنہِ دِزِ مہر واپَس۔ محبت بڑیا کِنہٕ کم گژھِ؟ محبت بڑِ۔ محبت بڑِ۔ آز چھُ نکاحن منٛز اختلاف، اتھ چھُ یِہوٚے وجہ۔ اتھ چھُ یِہوٚے وجہ۔ مہرس پٮ۪ٹھ چھِ لڑٲے۔ یُس یہِ کاکُد یِمو اوٚنمُت چھُنا نکاح کاکُد حض، یہِ چھُ واریاہ اصل نکاح کاکُد۔ اتھ چھُ اکُے خانہٕ، سُہ چھُ مہرُک بس۔ سُہ چھُ مہرُک خانہٕ۔ أڑۍ نکاح کاکد چھِ تِم آسان، تتھ گوٚو نقد الگ، زیورات الگ، جنس گوٚو الگ، گفٹ گوٚو الگ، تھان گوٚو الگ، بانہٕ تہٕ پلو گٔے الگ، ییٖتِس کالس پتہٕ رشتہٕ تہِ چھُ گژھان الگٕے۔ رۄب فرماوان، ییٚلہِ ژےٚ نکاح کرُن ٲسی، ژٕ کیٛاہ دیٖزِ؟ ژٕ دیٖزِ مہر۔ گفٹ دیُن چھُ واریاہ اصل، گفٹ اگر انسان دی، مگر اسہِ کٲشرٮ۪ن چھُنہٕ گفٹ دِنُک تصور پاے۔ گفٹ گوٚو واریاہ اصل، مگر گفٹ دِنُک معاملہٕ تھٲیزِ یاد، ییٚلہِ ژےٚ گفٹ دیُتُکھ، یہِ ٲسۍزٮ۪ن پتہٕ ژٕ واپس رٹان۔ بہٕ ونہٕ ہا تۄہی، تۄہہِ آسہِ وُچھمُت ییٚتہِ اسلام آبادس منٛز، ییٚلہِ ییٚتہِ دۄن بٲژن لڑٲے چھِ گژھان، پتہٕ اللہ تعالیٰ تھٲیِن یِمن سلامت سارنٕے، ییٚلہِ دۄن بٲژن طلاق چھُ گژھان، پتہٕ چھُ مہرس پٮ۪ٹھ کتھ گژھان، تِم چھا گۄڈٕ مہر نِوان واپس کِنہٕ گفٹ؟ تِم چھِ ونان، مٲلِس چھُ مےٚ قمیٖض یزار اوٚنمُت، سُہ دِ واپس۔ تٔمۍ بِچارن آسان سُہ سوٗمُت تہِ تہٕ لوگمُت تہِ، دَپان چھِس، نہ، گۄڈٕ دِ سُے، پتہٕ دِ مہر۔ لہذا یِمن معاملن منٛز گفٹ دٲخل کرُن، مےٚ چھُنہٕ باسان سُہ چھُ نٲض۔ نتہٕ گژھِ گفٹ دِنُک تصور مُسلمانس پاے آسُن۔ پتہٕ گوٚو تھان۔ تھان چھا اسلام؟ تھان چھِ حض اسلام؟ برونٛٹھ کالہِ منٛز چھِ سفید ریش وٲلۍ بُزرگ، ماشاء اللہ، یِمن 50-60 ؤری گٔے نکاح کٔرمٕتِس۔ یِہُنٛد نکاح اوس آسان انتہٲیی سادگی سان۔ یِہنٛدِس نکاحس منٛز ٲس نہٕ کانٛہہ کوتٲہی آسان کینٛہہ۔ یِہُنٛد نکاح چھُ وُنہِ تہِ برقرار۔ آز چھِ یتھ سانہِ وادی منٛز طلاقٕچ ریٹ چھِ دۄہ کھۄتہٕ دۄہ، یہِ چھا ریز گژھان کِنہٕ یہِ چھُ ڈاوُن گژھان؟ طلاقٕچ ریز چھِ دۄہ کھۄتہٕ دۄہ بڑان۔ آز چھُ کورِ مول ہتہِ لٹہِ سونٛچان، بہٕ کرا پننہِ بچی نکاح کِنہٕ نہٕ؟ ییٚلہِ وۄنۍ کانٛہہ گرٕ یِیَس، ہتہِ لٹہِ چھُ سونٛچان، بہٕ دِما أمِس بچس یہِ کوٗر کِنہٕ نہٕ؟ تِکیٛازِ بھروسے۔ آز چھُ کورِ مول انتہٲیی فکر مند، انتہٲیی فکر مند۔ یُس وۄنۍ نیک لڑکہٕ آسہِ، سُہ تہِ چھُ یتھ معاملس منٛز فکر مند، بہٕ کٔمِس کورِ سۭتۍ کرٕ نکاح، بہٕ کٔمِس کورِ سۭتۍ کرٕ نکاح۔ لہذا ضروٗرت چھُ میانیو عزیٖزو، ییٚمہِ ساتہٕ تہِ تُہۍ مہر دِوان ٲسِو، مہر ٲسۍزیو مُکمل کران ادا۔ بیٚیہِ گژھِ، نبی صلی اللہ علیہ وسلم فرمو، سُے نکاح چھُ خٲر وول یتھ منٛز خرچی کیٛاہ آسہِ؟ کم آسہِ۔ خرچی گژھِ کمٕے آسٕنۍ۔ برونٛٹھ کالہِ ٲسۍ ونان کِنہٕ أسۍ چھِ زامتُر کھیٛاناوان کٔژ سِنۍ؟ ستہِ سِنۍ۔ وۄنۍ ما روٗدۍ تِم ستھ؟ پتہٕ گٔے منٛزٕ 14، آز چھِ گژھان ستھ یا 21۔ پتہٕ گوٚو ژور گنہٕ اتھ زیادٕ۔ آز چھُ بِچارس یہِ وازٕ اوس نِوان کوینٹلس کمٕے، آز چھُ وازٕ تہِ نِوان کوینٹلس زیادٕ پونٛسہٕ، چھُنہ نِوان؟ ییٚمہِ ساتہٕ ہورٕ بڑے، سِنۍ یُتھُے بڑے تہٕ وازٕ تہِ چھُ یورٕ رژھنا پیوٗنٛتاہ بڑاوان۔ مگر اتُتھ یُس غریٖب آسہِ، یہِ چھُ پٮ۪وان بِچار۔ ولیمہ کٔرِو تُہۍ، ولیمہ کرُن چھُ سُنت، ولیمہ ٲسۍزیو کران۔ اصل اگر أسۍ وٕچھو کہِ کورِ مٲلِس اوس نہٕ کرُن بالکل کِہیٖنۍ۔ اگر کورِ مول دعوت کرِ نا أمِس گوٚبرس، أمِس چھُ جٲیز کھیوٚن۔ یَتھ تُہۍ کٲشِرۍ پٲٹھۍ چھِو وَنان مہرا سال۔ مہرا سال چھُنہ جٲیِز؟ یہِ چھُ جٲیِز، کانٛہہ حرج چھُنہٕ مہرا سال کھٮ۪نَس، اگر دعوت آسہِ محدوٗد، دعوت آسہِ مختصر۔ وۄنۍ اگرے 50 نفر یِم بُلٲے یا 100 نفر یِم بُلٲے، تِم تہِ کوٹ پینٹ لاگن وٲلی ییٚتٮ۪ن، تیٚلہِ کَتہِ، یہِ چھُنہٕ مُنٲسِبٕے۔ ضروٗرت چھُ کہِ دعوت پنُن گرٕ بُلاوُکھ نیک نیک لوٗکھ، اللہ تعالیٰ دیٖوٕ انشاءاللہ تتھ منٛز کامیٲبی تہٕ کامرٲنی۔ ییٚمہِ ساتہٕ تہِ تُہۍ وۄنۍ پننٮ۪ن بچن کٔرِو نکاح، گۄڈٕ ٲسۍزیو مہر تھاوان اور مہر تھٲیِتھ ٲسۍزیو پتہٕ مہر ادا، مہر ٲسۍزیو تُہۍ نکاح وِزِ ادا کران، اللہ تعالیٰ دیٖوٕ تۄہہِ انشاءاللہ رٕژر تہٕ خٲر۔ بہٕ کرٕ گُزٲرِش حظ یِمن ژۄنوٕنی فریٖقن، گۄڈٕ چھِنہٕ یِم ژور فریٖق کینٛہہ، یِم چھِ ترٛےٚ فریٖق۔ تہٕ سِلہِ گامس سۭتۍ چھُو تُہۍ تعلق تھاوان۔ بہٕ کرو تۄہہِ گُزٲرِش حظ، ییٚتٮ۪تھ چھِ مےٚ یِم دۄنوَے پنٕنۍ عزیٖز، یِم تُہۍ وٕنکیٚنس وعدٕ کٔرِو، وعدٕ گژھِ آسُن قولوا قولا سدیدا، سیوٚد تہٕ صاف کٔرۍزیو تُہۍ وعدٕ۔ سیوٚد تہٕ صاف چھُ وعدٕ کرُن دِلہٕ سان۔ دۄیہِ رٮ۪تۍ بعد ؤنۍزیو نہٕ، تہٕ حظ مولوی صٲب، أسۍ حظ لٔگۍ تقدیٖرن اور، پتہٕ چھِ أسۍ سورُے کھالان کتھ۔ گۄڈٕ چھِنہٕ وٕچھِنۍ، ہتا کورِ مُتعلقن کٔرۍزِ معلوٗم کور چھا دیٖندار۔ تَمہِ ساتَن ووٚنُتھ ژےٚ، نہ حظ، تِمن ٲسۍ برٛانٛدس ماربل لٲگِتھ۔ مےٚ حظ وٕچھے تَمہِ ساتَن ماربل، مےٚ کَتہِ وٕچھے کورِ ہُنٛد دیٖن؟ کورِ ہُنٛد دیٖن، لٔڑکہٕ سُنٛد دیٖن، کورِ ہُنٛد اخلاق تہٕ لٔڑکہٕ سُنٛد اخلاق اگر ژٕ مدِ نظر تھاوَکھ، چون نکاح چھُ کامیاب۔ ییٚلہِ دۄنوَے بٲژ صُبحٲے فجرس وۄتھن، یِم گژھنا کامیاب کِنہٕ ناکام؟ ییٚلہِ دۄنوَے بٲژ پانٛژن وقتن کرن رٲچھ، کامیاب چھا کِنہٕ ناکام؟ ییٚلہِ دۄنوَے بٲژ توحیٖدس پٮ۪ٹھ آسن، یِم چھا کامیاب کِنہٕ ناکام؟ اگر دۄیو بٲژو منٛز اکھ شرکس پٮ۪ٹھ اوس، یہ بندے کامیاب زٕہٕنۍ گژھن نہٕ یِم کامیاب۔ شرک کیٛاہ گوٚو؟ شاباش۔ اللہ تعالیٰ سٕنٛدِس ذاتس سۭتۍ کانٛہہ شریٖک ٹھہراو۔ یُس غیر اللہ سٕنٛدِس ناوس پٮ۪ٹھ ذبح کرِ، اگر بہٕ تۄہہِ بٲگراوٕ سُہ، تُہۍ کھیٚیِوا؟ کیٛازِ؟ کیٛازِ؟ تِکیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرمو، لعن اللہ من ذبح لغیر اللہ۔ لعنت چھُ تٔمِس شخصس یُس غیر اللہ سٕنٛدِس ناوس پٮ۪ٹھ کیٛاہ کرِ؟ ذبح کرِ۔ دیٖتو تُہۍ وۄنۍ نظر۔ کورِ مول چھُ بِچار اَن پَڑھ، أمِس بِچارَس چھُنہٕ خبرٕے۔ أمۍ چھُ پننہِ کورِ کوٚرمُت نکاح، وُچھمُت چھُن لٔڑکَس ماشاء اللہ ریش تہِ، ٹوٗپۍ تہِ کَلَس پٮ۪ٹھ، گۄڈٕ ہیوٚر یَزار تہِ، نٮ۪مازِ پانٛژھ وقت۔ مگر أمۍ سٕنٛدِس عقیٖدَس چھُنہٕ یہِ سَنیومُت، أمۍ سٕنٛدِس عقیٖدَس چھُنہٕ یہِ سَنیومُت کینٛہہ۔ أمۍ سٕنٛدِس عقیٖدَس منٛز چھُ اوسمُت بِگاڑ۔ ترٛےٚ رٮ۪تھ گٔے نِکاحَس۔ کٔژ رٮ۪تھ؟ ترٛےٚ رٮ۪تھ۔ لٔڑکہٕ چھُ کران وازٕ کٲم۔ وازٕ درٛاو رننہِ، مگر جانور چھُ ذبح کرُن کٔمۍ سٕنٛدِس ناوس؟ اللہ تعالیٰ سٕنٛدِس کِنہٕ غیر اللہ؟ غیر اللہ سٕنٛدِس ناوس پٮ۪ٹھ چھُ ذبح کرُن۔ خاندارنہِ چھُ موحدہ، خاندارنہِ چھِ پَے میٲنِس خاندارس چھُ از گژھُن سُہ جانور ذبح کرنہِ یُس نہٕ رۄب سٕنٛدِس ناوس پٮ۪ٹھ ذبح گژھِ کینٛہہ، سُہ گژھِ غیر اللہ سٕنٛدِس ناوس پٮ۪ٹھ ذبح۔ وازٕ اَنی شامس ضروٗری ناٹہِ ہن گرٕ۔ اَننا؟ یُتھُے یہِ شامس گرٕ آو، أمۍ أنۍ ناٹہِ ہن تہِ گرٕ۔ اَمہِ پتہٕ حظ دِژ أمۍ یہِ پننہِ ماجہِ۔ ماجہِ ترٛٲو تمام بٲژن یہِ شیہرِتھ۔ وۄنۍ ترٛٲو أمۍ پننہِ نۄشہِ تہِ یہِ شیہرِتھ۔ نۄشہِ کوٚر کھٮ۪نس اِنکار، تِکیٛازِ نۄشہِ چھُ موحدہ۔ نۄشہِ ووٚنُکھ، "ژٕ کیٛازِ کھٮ۪کھ نہٕ؟" دوٚپنَس، "بہٕ چھُسو تۄہہِ تہِ وَنان، تُہۍ تہِ مت کھیٚیِو، تِکیٛازِ اَتھ کھٮ۪نَس چھُنہٕ اِجازت دِوان اِسلام۔ یہِ کیٛاہ چھُ غیر اللہ سٕنٛدِس ناوَس پٮ۪ٹھ آمُت ذبح کرنہٕ؟" أمِس چھِ نۄش وَنان، ہَش چھَس وَنان، دَپان چھِس، "ییٚلہِ سٲری بٲژ کھٮ۪ن تہٕ ژٕ کیٛازِ کھٮ۪کھ نہٕ؟" اَسہِ چھُنہ ہمیشہِ ووٚنمُت یی، ہے مولوی صٲب، ییٚتہِ ییٖتۍ کران یِتھ پٲٹھۍ تہٕ تیٚلہِ چھا ییٖتۍ غلطٕے؟ شریعتن چھُنہٕ اکثریت مونمُت زٕہٕنۍ۔ اور ییٚمہِ جماعتُک منہجی چھُ، أسۍ چھِنہٕ اکثریت مانان کینٛہہ۔ أسۍ چھِ مانان یہِ صحیح دیٖن آسہِ، تہِ چھُ مانُن۔ ہاں، شریعتن ووٚن قرآن مجیدس اندر اکثریتس متعلق، فرمووُکھ، "ولکن اکثرہم لا یعقلون۔" یا رسول اللہ صلی اللہ علیہ وسلم، اکثر لُکھ چھِ تِم، تِمن نہ حظ چھےٚ نہٕ عقلٕے۔ اکثرہم لا یؤمنون، اکثر چھِ تِم، تِمن چھُنہٕ ایمان۔ ایمان وٲلۍ کۭتیاہ چھِ؟ قلیلا ما یؤمنون، ایمان وٲلۍ چھِ کمٕے۔ أمِس چھِ یہِ ہَش موج وَنان، ییٚلہِ سٲری کھٮ۪ن، ژٕ کیٛازِ کھٮ۪کھ نہٕ؟ نۄشہِ کوٚر اِنکار۔ خاندار ووٚتھ یور، جذبٲتی اوس نا، ماشاء اللہ، جذبٲتی اوس۔ خاندارن ووٚن خاندارنہِ، دوٚپنَس، اگر ژےٚ یہِ سِنہِ پھوٚل کھیوٚتھ، چھَکھ ژٕ میٛٲنۍ گَرٕ واجِنۍ۔ اگر نہٕ ژےٚ یہِ کھیٚنہِ پھوٚل کھٮ۪تھ کینٛہہ، تیٚلہِ چھُے ژےٚ میٛانہِ طرفہٕ طلاق۔ وۄنۍ کیٛاہ کَرِ یہِ کوٗر حظ؟ ترٛےٚ رٮ۪تھ گٔے نِکاحَس۔ ترٛٮ۪ن رٮ۪تن منٛز چھِ اللہ تبارک و تعالیٰ ہن أمِس اُمید تہِ دِژمٕژ۔ وٕچھِو تُہۍ، اَتُتھ چھُ أمِس سانہِ ہمشیرس امتحان، زبردست امتحان۔ اگر نہٕ یہِ سِنہِ پھوٚل کھیٚیہِ کِہیٖنۍ، أمِس چھُ تیٚلہِ رِشتہٕ نِش نیرُن نٮ۪بر، أمِس چھُ تیٚلہِ طلاق۔ یپٲرۍ چھُس رحمس منٛز اولاد۔ وۄنۍ بچایے یہِ رِشتہٕ پنُن کِنہٕ وۄنۍ کھیٚیہِ یہِ غیر اللہ سٕنٛدِس ناوس پٮ۪ٹھ ناٹہِ پھوٚل؟ یہِ کوٗر ٲس انتہٲیی غٲرت مند۔ یہِ ٲس موحد خاندانٕچ بچی۔ أمۍ بچی ووٚن پننِس خاندارس، دوٚپنس، "بہٕ کرٕ طلاق نیُن برداشت، مگر نافرمٲنی کرٕ نہٕ بہٕ برداشت، نہ رۄب سٕنٛز، نہ محمد رسول اللہ صلی اللہ علیہ وسلم۔" تۄہہِ ما ونوٕ کانٛہہ، نہ حض کٔشیٖرِ منٛز چھِ بُرٲیی یٲژ؟ ابداً۔ کٔشیٖرِ منٛز چھِ دیندار خواتین موجود، کٔشیٖرِ منٛز چھِ نیک لڑکہٕ موجود، بس تلاش کرنٕچ چھِ ضروٗرت۔ اللہ تعالیٰ دیٖوٕ انشاءاللہ کامیٲبی تہٕ کامرٲنی۔ رۄب کٔرِو تۄہہِ سٲرسٕے یتھ مجمس کامیاب و کامران۔ لہذا بہٕ اوسُس عرض کران، ییٚمہِ ساتہٕ تُہۍ مہر ٲسِو تھاوان، یہِ ٲسۍزیو سورُے ادا کران۔ وعدٕ کٔرِو، وعدٕ کٔرۍزیو مکمل۔ دوٚیِم، تۄہہِ چھُ حق تہٕ فرض وۄنۍ، تُہۍ کٔرۍزیو سانہِ بچی سۭتۍ، سانہِ ہمشیرس سۭتۍ وۄنۍ محبت، رٕژر، خٲر، مِلن سٲری۔ روب چھُنہٕ کرُن کینٛہہ، شرارت چھُنہٕ کرُن کینٛہہ، لایُن چھُنہٕ کینٛہہ، ڈنڈٕ چھُنہٕ تُلُن کینٛہہ۔ أڑۍ خاندار چھِ تِم، تِم چھِ خاندارنٮ۪ن لایان۔ أڑۍ خاندار چھِ تِم، تِم چھِ خاندارنٮ۪ن چپٲژ وار کران۔ أڑۍ خاندار چھِ تِم، تِم چھِ خاندارنٮ۪ن مس کڑان۔ اور أڑۍ خاندار چھِ تِم، پاے چھکھ کہِ مےٚ چھِ خاندارنہِ اللہ تعالیٰ ہن اُمید دِژمٕژ، مےٚ چھُ رۄبن اولاد دیُتمُت۔ اولاد دِنہٕ پتہٕ پزیا خاندارس یٔڈ پٮ۪ٹھ کھٔسِتھ لتہٕ مُڑ کرٕنۍ گرٕ واجنہِ؟ مطلب، بہٕ چھُس ونان، اولئک کالانعام بل ہم اضل، یِم چھِ وحشی، بلکہِ تِم کھۄتن تہِ بدتر۔ أمِس مردس چھُ باسان مردانگی زنان پٮ۪ٹھ اتھٕ تُلُن۔ یہِ کتہِ چھُ مرد؟ یہِ کتہِ گٔے مردانگی؟ زنان پٮ۪ٹھ چھُکھ ژٕ اتھٕ تُلان؟ ژٕ چھُکھ أمِس ہمشیرس، ژٕ چھُکھ أمِس پننہِ گرٕ واجنہِ زد کوف کران۔ گرٕ واجنہِ پٮ۪ٹھ اتھٕ تُلنہٕ برونٛٹھ سوٗنٛچ ہتہِ لٹہِ۔ یہِ چھُ کٲنٛسہِ مٲلۍ سٕنٛز بکوٹ تہِ حوالہٕ۔ گرٕ واجنہِ پٮ۪ٹھ اتھٕ تُلنہٕ برونٛٹھ سوٗنٛچ ہتہِ لٹہِ۔ یہِ چھا کٲنٛسہِ بٲے سٕنٛز جگر؟ مگر أمہِ خاندارس چھُ، تِکیٛازِ أمِس ما چھُ دیٖنی فہم، دیٖنی شعوٗر؟ لہذا یِم سٲنۍ عزیٖز یِم کرن رٕژر انشاءاللہ گرٕ واجنٮ۪ن سۭتۍ، اللہ تعالیٰ دِیَکھ کامیٲبی۔ بہٕ کرٕ گُزٲرِش محترم عبدالرشید صٲبس، تٕہٕنٛز بچی یۄس چھِ، تٕہٕنٛز بچی گژھِ آسٕنۍ سُکھس منٛز تہِ شریٖک یِمن تہٕ دُکھس منٛز تہِ شریٖک۔ ییٚتہِ چھِ اجہِ گرٕ واجنہِ تِم، تِم چھِ خاندارس ونان، "اسہِ کرناو شاپنگ۔" گوٚو ٹھیٖک، وۄنۍ توٚر نہٕ خاندارس وقتس پٮ۪ٹھ تنخواہ، خاندار گوٚو کمزور۔ اتٮ۪تھ کیٛاہ گژھِ ونٕنۍ خاندارِنۍ خاندارس؟ ہے وَلہٕ حض، کِہیٖنۍ نہ حض چھُنہٕ پرواے، اگر نہٕ آز چھُ کِہیٖنۍ، ترٛیٚیہِ رٮ۪تۍ کرو شاپنگ بیٚیہِ انشاءاللہ۔ مگر یہِ خاندارنہِ اجہِ چھِ تِم، تِم چھِ وۄزُم کرناوان خاندارس، نہ حض، اسہِ چھُ ضروٗری، اسہِ چھُنہ روٹیٖن یہِ پنٕنۍ۔ تِژھ کورِ تہِ چھِنہٕ کامیاب۔ خاندار سٕنٛدِس سُکھس تہٕ دُکھس منٛز چھُ شریٖک روزُن۔ اللہ تبارک و تعالیٰ دِیِو کامیٲبی۔ بہٕ کرٕ گُزٲرِش محترم عبدالرشید صٲبس، تۄہہِ چھا بچی پرٛژھمُت؟ تہٕ تُلُن حض گواہ تھوٚد۔ عبدالرشید صٲب، ژٕ وۄتھ حض تھوٚد، بیٚیہِ تُلُن گواہ تھوٚد۔ کَتہِ چھُ بیٛاکھ گواہ؟ وۄتھ حض تھوٚد۔ تُہۍ گٔژھِو یِمن پننٮ۪ن دۄن بچن نِش، یُکُن تھاو حض دھیان۔ پننٮ۪ن دۄن بچن نِش گژھ، أکِس بچی وَن، چون نکاح چھُ گژھان آصف صٲبس سۭتۍ۔ ٹھیٖک چھِ حض؟ دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز، کیٛاہ ژٕ چھکھا پنُن نفس تٔمِس پننہِ اجازتہٕ بخشان؟ مہر کر حض ذکر، مہر کوٗتاہ چھُ أمِس؟ پتہٕ گوٚو بیٛاکھ سجاد صٲب، بیٚیِس بچی ونکھ، چون نکاح چھُ گژھان سجاد صٲبس سۭتۍ، دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز، کیٛاہ ژٕ چھکھا پنُن نفس أمِس بخشان بعوض مہر، یوٗتاہ یِمو ذکر کوٚر؟ ٹھیٖک چھِ حض؟ تُہۍ أنِو اورٕ جواب، ییٖتِس کالس کرٕ بہٕ یِمن سۭتۍ گفتگو۔ اللہ تبارک و تعالیٰ دی کامیٲبی انشاءاللہ۔ رۄب کٔرِو تۄہہِ سارنٕے کامیاب و کامران۔ یۄس زن یہِ بچی چھِ، یہِ چھِ بوزان أنٛدرٕ کنہِ، سانہِ ماجہِ کورِ چھِ بوزان۔ کم سے کم گژھن یِم سانہِ ماجہِ کورِ پننِس پانس اندر یِم ژور کوالٹی جمع کرنہِ۔ اکھ کوالٹی چھِ، یِم کورِ گژھن آسنہِ نمازِ پانٛژھ وقت پرن واجنہِ۔ ییٚتہِ کۭتیاہ چھِو تُہۍ بٲے یِمن اللہ تعالیٰ ہن ہمشیر چھِ دِژمٕژ؟ تَلہٕ حض اَتھٕ تُلِو تھوٚد۔ سارے، سٲری چھِ ہمشیر وٲلۍ، الحمدللہ۔ تۄہہِ چھُ سارنٕے رۄبن بیٚنہِ سوزمُت، یہِ چھِ نعمت۔ یہِ چھِ نعمت تۄہہِ یہِ بیٚنہِ، یہِ چھِ رحمت تۄہہِ یہِ بیٚنہِ۔ أمِس بیٚنہِ ٲسۍزیو قدر کران، أمِس بیٚنہِ سۭتۍ ٲسۍزیو رٕژر کران، بیٚیہِ ٲسۍزیوس رٕژ تربیت کران۔ مگر رٕژ تربیت کرِ بوے تیٚلہِ بیٚنہِ، ییٚلہِ بوے پانہٕ صحیح مربی، ییٚلہِ تربیت یافتہٕ پانہٕ بوے آسہِ۔ اللہ تبارک و تعالیٰ دِیِنو کامیٲبی۔ پننٮ۪ن بیٚنٮ۪ن تہٕ پننٮ۪ن کورٮ۪ن ؤنۍزیو تُہۍ، نمازِ پانٛژن وقتن کرو رٲچھ۔ نمبر 2، بیٚیہِ آسو رمضان چہِ روزٕ تھاوان، تھاوان انشاءاللہ۔ یِم کورِ تہِ تھاوان اور بیٚیہِ کرن یِم کورِ کوٗشش، یِم کرن وۄنۍ ییٚتہِ یور پننِس عزتس رٲچھ۔ اور نمبر 4، یِم گژھن وۄنۍ ییٚتہِ یور پننٮ۪ن خاندارن کرٕنۍ فرمانبردٲری۔ اللہ تبارک و تعالیٰ دِیہِ یِمن جنت تہِ، بیٚیہِ کرِ یِمن کامیاب و کامران تہِ رۄبِ کاینات۔ وۄنۍ چھُ محترم اسہِ، محترم آصف صٲب تہٕ سجاد صٲب، یِمن دۄنوٕنی کرٕ بہٕ گُزٲرِش۔ تۄہہِ چھُو آز نکاح، وُنہِ گوٚو نہٕ نکاح کینٛہہ۔ نکاح چھُنہٕ واز پرنہٕ سۭتۍ گژھان، نکاح چھُ گژھان ایجاب تہٕ قبوٗل سۭتۍ۔ نکاح گوٚوا کِنہٕ وُنہِ چھُ گژھنَے؟ وُنہِ چھُ گژھنَے۔ اگر بہٕ فجرس تام تہِ یوٚتَتھ پرٕ نا واز، نکاح گژھِ نہٕ کینٛہہ۔ واز پرُن چھُ مستحب، ثواب، اگر نہٕ پرو گُناہ چھُنہٕ کینٛہہ۔ یِمن دۄن بچن کرٕ بہٕ گُزٲرِش کہِ یِم کرن مہر ادا، یُس یِمو وٕنکیٚنس الحمدللہ ادا کوٚر۔ دوٚیِم چھُ یِمن، کہِ یِم گژھن سانٮ۪ن بیٚنٮ۪ن سۭتۍ وۄنۍ بودٕ باش سان، پیارٕ سان، محبت سان، مایہِ سان کتھ کرٕنۍ، غضب نہٕ، شرارت نہٕ، لڑٲے نہٕ، معموٗلی معموٗلی کتھن پٮ۪ٹھ گژھِ نہٕ پانہٕ ؤنۍ حظ ژوٚوٕنۍ کینٛہہ۔ سِنِس گوٚو نوٗن زیادٕ تہٕ وۄتھ سا لٹاو۔ خاندارنہِ منٛز چھِ عٲب، أمِس منٛز آسن نقائص تہِ، تہٕ تُہُنٛد گژھِ خاندارنہِ ساتھ دیُن، یُتھُے سۄ بٮ۪مار آسہِ، یُتھُے تٔمِس چانہِ مدتٕچ ضروٗرت آسہِ، خاندارنہِ گژھِ ساتھ دیُن، یِتھ پٲٹھۍ ساتھ دِوان اوس پننہِ گرٕ واجہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أکۍ خاتوٗن کوٚر ذِکِر نبی رحمت صلی اللہ علیہ وسلمن، دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ چٲنۍ گرٕ واجِنۍ حضرت عائشہ چھُنہٕ حظ اوٹ مانٛڈان، تٔمِس حظ چھِ تَمہِ وِزِ کھسان نِندٕر، دانَس تَل چھَس نِندٕر کھسان۔ پیغمبر کریم صلی اللہ علیہ وسلم آے، یِمو وٕچھ واقعی پنٕنۍ گرٕ واجِنۍ دانَس تَل شۄنٛگِتھ، اوٹ چھُ مٲنٛڈِتھ۔ یعنی شروع چھُ کوٚرمُت اوٹ مانٛڈُن۔ نبی رحمت علیہ الصلوۃ والسلام چھُ پنٕنۍ دستہِ مبارکو سۭتۍ یہِ اوٹ مانٛڈان۔ مدد کٔمِس کوٚرُن؟ خاندارنہِ۔ محبت بڑِ۔ یہِ خاندارِنۍ چھِنہٕ جوتے کی نوک کہِ یپٲرۍ تُہۍ ویٚژھِو تپٲرۍ کٔڑِو لتھ، نہ ابداً۔ مےٚ ووٚن نا توے أمِس کورِ چھُ مقام۔ یہِ چھِ کوٗر، یِہوٚے چھِ گرٕ واجِنۍ، یِہوٚے چھِ پگاہ بنان اَسہِ موج، یِہوٚے چھِ پگاہ بنان نانۍ، چھا کِنہٕ کِہیٖنۍ؟ اور یِہوٚے کوٗر چھِ پگاہ کٲنٛسہِ ہٕنٛز ہمشیر تہِ بنان۔ أمِس چھُ واریاہ مقام۔ یتھ مرحلس منٛز یہِ صنف یِوان چھُ، تتھ مرحلس منٛز چھُ أمِس اسلامن دیُتمُت عزت تہٕ مقام۔ اللہ تبارک و تعالیٰ کٔرِنۍ یِمن کامیٲبی تہٕ کامرٲنی عطا، تۄہہِ تہِ تھٲیِن سلامت رۄبِ کاینات۔ اللہ تبارک و تعالیٰ کٔرِنۍ یتھ مجمس کامیاب، تۄہہِ تہِ دِیِن عزت رۄبِ کاینات۔ بیٚیہِ یِم مےٚ قرآن و سُنت کہِ حوالہٕ کینٛہہ چیٖز ذِکِر کٔرۍ، اللہ تبارک و تعالیٰ دِیِن عمل کرنُک توفیق۔ یہِ میانہِ زیٚوِ منٛز غلط درٛاو، رۄب دِیِن اَسہِ تَمہِ نِش بچنُک توفیق۔ یِم چیٖز مےٚ تۄہہِ برونٛٹھ کَنہِ ذِکِر کٔرۍ حظ، اِنسان سٕنٛزِ زِندگی مُتعلق، کوٗشِش کَرو سٲری اِنشاءاللہ، کَروا؟ اِنشاءاللہ پَنُن پان کَرو وۄنۍ اِسلامَس منٛز دٲخٕل، چوٗنٛکہِ آز چھُنہٕ زِندگی پٮ۪ٹھ کانٛہہ بھروسہٕ۔ زِندگی چھِ أتی، زِندگی چھے یی نہٕ، شاہ کھول تہٕ والنہٕ دِیا رۄبِ کاینات۔ اِسلامَس منٛز گٔژھِو مُکمل دٲخٕل، پنٛنِس مٲلِس ماجہِ ہُنٛد روٗزِو وفادار، پنٛنِس مٲلِس ماجہِ ہُنٛد روٗزِو فرمانبردار، پنٛنِس گَرَس کٔرِو اصلاح کرنٕچ کوٗشِش، پنٛنِس معاشرَس کٔرِو اصلاح کرنٕچ کوٗشِش۔ اللہ تبارک و تعالیٰ دِیِو اِنشاءاللہ کامیٲبی تہٕ کامرٲنی۔ رۄب کٔرِنۍ یَتھ سٲرسٕے مجمس کامیاب و کامران۔ أسۍ کَرو ایجاب و قبوٗل اور تَمہِ پَتہٕ گژھِ مجلس اختتام۔ یَتھ کاغذس چھِ کَرٕنۍ دستخط۔ کیٛاہ چھِ کَرٕنۍ اَتھ؟ چوٗنٛکہِ ؤکیٖلَن تہٕ گواہَن پٮ۪ٹھ کٔر نہٕ مےٚ کانٛہہ گُفتگوٗ، یِم چھِ سٲری معتبر اِنشاءاللہ۔ چوٗنٛکہِ ییٚمہِ ساتہٕ تہِ تُہۍ وارٕ کارٕ اِنشاءاللہ وۄنۍ پنٛنٮ۪ن بَچَن خٲطرٕ ؤکیٖل چُنان ٲسِوکھ یا گواہ چُنان ٲسِوکھ، تِم گژھن اَصٕل چُنٕنۍ۔ تِکیٛازِ یہِ چھِ عبادت۔ کیٛاہ چھُ یہِ؟ یہِ چھِ عبادت، یہِ چھُنہٕ عادت کینٛہہ۔ گواہ گژھن آسٕنۍ بَڑٕ معتبر۔ ییٚلہِ اِنسان ریشہِ وول چھُنہ وٕچھان، ماشاءاللہ سُنت تھٲیِتھ چھُنہ گواہ وٕچھان، اِنسان چھُ خۄش گژھان۔ ییٚلہِ اِنسان باکردار نفر چھُنہ وٕچھان، گواہ تہٕ ؤکیٖل، اِنسان چھُ خۄش گژھان۔ نتہٕ آسہِ ؤکیٖل، ییٚمِس تُہۍ وَنان چھِو رف اینڈ ٹف ؤکیٖل آسہِ، سُہ ما لَگہِ ؤکیٖل؟ ہاں؟ ؤکیٖل چھُ یِوان حظ، ژٕ کیٛاہ حظ واتَکھ أمِس؟ ژٕ کیٛاہ حظ چھُکھ أمِس بٔچی؟ بہٕ حظ چھُسے ؤکیٖل۔ مگر أمِس ؤکیٖلَس منٛز چھِ کوتٲہی۔ گۄڈٕنِچ کوتٲہی، مسجد منٛز چھِ أمۍ ٹوٗپۍ لٲجمٕژ سُہ، یۄس زَن مسجد منٛز آسٲنی چھِ، ٹوٗپۍ چھِنہ آسان اَڑٮ۪ن مساجدن منٛز ٹوٗپۍ تہِ۔ أمۍ چھِ ٹوٗپۍ تھٲومٕژ کَلَس، مگر أمۍ چھِ سُہ کٹٲے کٔرمٕژ نہ چھُپاونٕچ کوٗشِش، یۄس کٹٲے أمِس کٔرِتھ، مگر سُہ چھُنہٕ أمِس اَمہِ ٹوپہِ سۭتۍ چھُپیمٕژ کینٛہہ تہٕ پھسیو مگر۔ یہِ آو برونٛٹھ کُن۔ نمبر 2 نُقُص وُچھ مےٚ ؤکیٖلس منٛز، مردٕ سُنٛد ستر چھُ نافہِ پٮ۪ٹھ کوٚت تام؟ کۄٹھٮ۪ن تام۔ مردٕ سُنٛد ستر چھُ نافہِ پٮ۪ٹھ کوٚت تام؟ کۄٹھٮ۪ن تام۔ ییٚلہِ مردس آسن کورِ زٕ پینٹہٕ منٛز درٛامٕتۍ نٮ۪بر، یہِ کیٛاہ چھُ آمُت بٔنِتھ؟ یہِ کیٛاہ چھُ؟ ؤکیٖل۔ ؤکیٖل کیُتھ گژھِ آسُن؟ سبحان اللہ۔ نمبر 3، کوتٲہی۔ أمۍ سٕنٛدِ وُٹھ تہٕ أمۍ سٕنٛدۍ دنٛد وُچھ مےٚ انتہٲئی بُرٕ حالتس منٛز۔ مےٚ توٚر أتی فِکرِ کہِ ؤکیٖل چھُ بُرٕ نشس منٛز مُبتلا۔ مےٚ چھُنہٕ وۄنۍ أمِس ؤکیٖل سُنٛد گِلہٕ کینٛہہ، یہِ کیٛازِ بنیو ؤکیٖل۔ مےٚ چھُ گِلہٕ تِمن ہُنٛد یِمو یہِ ؤکیٖل بنوو۔ کتھ وجہس پٮ۪ٹھ بنوو یِمو یہِ ؤکیٖل؟ تُہۍ کیٛاہ چھِو یِمن گواہن منٛز وٕچھان؟ گواہ چھُ مام، گواہ چھُ پِتٕر۔ ہے مولوی صٲب، یہِ حظ گژھِ ناراض اگر نہٕ بہٕ یہِ گواہ تھاوَن، یہِ حظ چھُ پِتٕر۔ مگر پِتٕر چھُ بیٚنہِ منٛز، یہِ نے لگی نہٕ۔ مسجد ہٕنٛدۍ اِمام تھٲیزٮ۪ن گواہ۔ اگر مول آسی ژےٚ مُشرِک یا بیٚنہِ مٲنٛز آسی، وہ بھی نہیں لگے گا۔ تِکیٛازِ نکاح چھےٚ عبادت، یہِ کتہِ چھُے ژےٚ عادت؟ ژےٚ یِتھ پٲٹھۍ خۄش گژھی تِتھ پٲٹھۍ کرکھ، اَمہِ خٲطرٕ چھُ اصوٗل، تِم گژھن ادا کرٕنۍ۔ اللہ تبارک و تعالیٰ دِیِو کامیٲبی۔ بیٚیہِ چھُ بوٚڑ بارٕ اَتھ پٮ۪ٹھ چھِ گژھان الحمدللہ، دۄہ کھۄتہٕ دۄہ چھِ کٲم گژھان۔ سُہ گوٚو یہِ کہِ جہیز کِس معاملاتن منٛز اگر أسۍ وٕچھو، جہیز یَتھ أسۍ داج چھِ وَنان، یورٕ تہِ چھا رَٹان؟ رَٹان چھا؟ رَٹان چھا؟ کوٗشِش کَرو اِنشاءاللہ، اَتھ کَرو أسۍ قلع قمع کَرنٕچ کوٗشِش، یہِ کَرو رُکاونٕچ کوٗشِش۔ وۄنۍ چھُ محترم یِم سٲنۍ عزیٖز زٕ، ییٚلہِ یِم محنت کَرَن، باقٕے تہِ عزیٖز کَرَن محنت اِنشاءاللہ۔ داج نِنَس چھُنہٕ، جہیز یۄس چھِ، یہِ چھِ أکِس اِنسانَس خٲطرٕ پَتہٕ لعنت بَنان۔ واریاہ کورِ چھِ اَمے دادِ وٕنکیٚنَس پننٮ۪ن گرن منٛز۔ واریاہ کورِ۔ تِمن چھُ نِکہٕے گژھان۔ کیٛاہ حظ دٔلیٖل؟ دوٚپُن، تِم حظ چھِ وَنان، اَدٕ کیٛاہ کَرو أمِس کورِ سۭتۍ نِکاح، مگر ییٚلہِ تُہۍ کیٛاہ أنِو؟ ییٚلہِ تُہۍ یوٗتاہ أنِو۔ انا للہ و انا الیہ راجعون۔ مسجد منٛز پران نِکاح، مگر ہپٲرۍ چھِ پتہٕ حظ یہِ حظ، یہ غلط بات ہے۔ پٔتمہِ لٹہِ تہِ پوٚر أکۍ مسجد منٛز نِکاح۔ مےٚ دوٚپ، ماشاء اللہ، یہِ گوٚو واریاہ رٕژ، اگر مسجد منٛز نِکاح پوٚر، یہِ چھُ واریاہ خٲرٕچ علامت۔ نتہٕ ٲسۍ، یہِ چھُنہ وٕنکیٚنَس ماشاء اللہ مجلس واریاہ بٔڑ۔ برونٛٹھ کالہِ ٲسۍ شےٚ نفر پران کُٹھِس منٛز نِکاح، دۄہ کھۄتہٕ دۄہ چھُ بہار یِوان۔ آز بوٗز تِمو تہِ خطبہ نِکاح، یِمن وُنہِ پانس نِکاح چھُ، یِم کرن عمل انشاءاللہ دینی اعتبار، انشاءاللہ۔ مسجد منٛز پٔرِکھ نِکاح، یُتھُے پتہٕ سالس وٕچھِکھ، سالس ٲسۍ 90 نفر۔ نِکاح کتہِ پٔرِکھ؟ مسجد منٛز۔ یہِ گوٚو یہِ، مطلب، یہِ چھا ہاونہٕ خٲطرٕ مسجد منٛز نِکاح پرُن؟ انسان چھُ پننہِ زندگی منٛز پریکٹیکل بنُن۔ اللہ تبارک و تعالیٰ دیٖوٕ کامیٲبی انشاءاللہ۔ رب کٔرِو تۄہہِ کامیاب، یِمو چیٖزو نِش بٔچِو۔ اللہ تبارک و تعالیٰ دیٖوٕ کامیٲبی۔ دِ حظ یُکُن کاکُد حظ۔ یتھ چھِ وُنہِ حظ گواہ، یتھ چھِ دستخط تہِ کرُن حظ، پانٛژن شٮ۪ن نفرن چھِ دستخط کرُن حاضرِ مجلس۔ مگر ییٚتہِ چھُ یوٗتاہ ماشاءاللہ، ییٚتہِ چھُ یوٗتاہ عوام حظ، تہٕ بہٕ چُنکھ شےٚ نفر یِم زن یتھ کاکدس دستخط کرن۔ کُس کُس چھُ تیار حظ یُس یتھ کاکدس دستخط کرِ؟ گۄڈٕ چھِو تُہۍ سٲری یتھ نِکاحس گواہ، گواہ چھِوا سٲری؟ مگر یتھ نِکاحس کرِ، یتھ کاکدس کرِ سُے دستخط یُس میٲنِس أکِس أکِس سوالس جواب دِیہِ۔ کُس کُس چھُ تیار؟ دٔپِو تُہۍ، آز حظ آیہِ نِکاحس بارِ دُبارٕ یِمو نہٕ نِکاحس کینٛہہ۔ یس؟ انا للہ۔ چلو، ماشاء اللہ، تبارک اللہ، شےٚ نفر یِن، بڑٕ معتبر نفر، انشاءاللہ، تِم کرن یتھ کاکدس سۭتۍ، کانٛہہ سوال آسہِ نہٕ۔ تُہۍ چھِو سٲری ماشاء اللہ علماء، تُہۍ چھِو سٲری زانن وٲلۍ، اللہ تبارک و تعالیٰ دیٖوٕ تۄہہِ انشاءاللہ کامیٲبی تہٕ کامرٲنی۔ أسۍ چھِ وٕنکیٚنس حظ عبدالرشید شاہ صٲبنِس آنگنس منٛز، یہِ چھا صحیح؟ یِم چھِ بسان سیلہِ گام کھارپورہ اسلام آبادس منٛز۔ محمد آصف تانترے صٲبُن نِکاح چھُ گژھان سانہِ بیٚنہِ سۭتۍ، ییٚمِس ناو چھُ بسمہ جان۔ بسمہ جانس چھُ ولی، أمِس چھُنہٕ وکیٖل کینٛہہ، أمِس چھُ ولی عبدالرشید شاہ صٲب پانے۔ کتہِ چھُ عبدالرشید شاہ صٲب؟ تۄہہِ چھِ أمِس پننہِ کورِ ہٕنٛدِ طرفہٕ زٕ گواہ چُنمٕتۍ، اکھ چھُ شاہ مجیب، کُس چھُ؟ بیٚیہِ چھُ بیٛاکھ حظ عارف رشید، ماشاء اللہ۔ محترم عبدالرشید صٲب، بسمہ جانُن نِکاح چھُ گژھان سٲنِس عزیٖزس سۭتۍ، ییٚمِس ناو چھُ محمد آصف تانترے ولد غلام رسول تانترے، یِم زن اڈہاڈ سیلہِ گام اسلام آبادس منٛز چھِ روزان، دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز۔ کیٛاہ تُہۍ چھِوا پننہِ بچی ہُنٛد نفس محترم محمد آصف تانترے صٲبنِس نفسس منٛز دِوان، زوجیتس منٛز دِوان، بعوض مہر 3,03,550 رۄپیہِ بصورت نقد و زیورات؟ تُہۍ چھِو حظ دِوان؟ دِوان چھِو حظ؟ دِوان چھِو حظ؟ محترم عبدالرشید صٲب، کیٛاہ تُہٕنٛز بچی چھا پننہِ اجازت پنُن نفس محترم آصف صٲبس دِوان؟ دِوان چھا؟ دِوان چھا؟ الحمدللہ رب العالمین۔ بہٕ کرٕ گُزٲرِش آصف صٲبس، آصف صٲب، مےٚ کُن تھاو حظ نظر۔ ژےٚ چھی پننہِ طرفہٕ زٕ گواہ چُنمٕتۍ، اکھ چھُ اعجاز احمد تانترے صٲب، کم چھِ؟ ماشاء اللہ۔ بیٚیہِ چھُ عبدالحمید ملک صٲب۔ محترم آصف صٲب، چون نکاح چھُ گژھان سانہِ بیٚنہِ سۭتۍ، ییٚمِس ناو چھُ بسمہ جان، دختر بالغ عبدالرشید شاہ، یِم زن سیلہِ گام اسلام آبادس منٛز چھِ روزان۔ دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز کیٛاہ تُہۍ تہِ چھِوا سانہِ بیٚنہِ ہُنٛد نفس پننِس زوجیتس اندر قبوٗل کران؟ بعوض مہر 3,03,550 رۄپیہِ بصورت نقد و زیورات۔ تُہۍ چھِو قبوٗل کران؟ قبوٗل چھِو حظ کران؟ قبوٗل چھِو حظ کران؟ الحمدللہ رب العالمین۔ بہٕ کرٕ گُزٲرِش محترم سجاد صٲبس۔ سجاد صٲبُن نکاح چھُ گژھان سانہِ بیٚنہِ سۭتۍ، ییٚمِس ناو چھُ عاطفہ جان۔ عاطفہ جانس چھُ ولی عبدالرشید شاہ صٲب۔ تۄہہِ چھِ یِمے زٕ گواہ، اکھ چھُ شاہ مجیب تہٕ بیٚیہِ چھُ عارف صٲب۔ محترم عبدالرشید صٲب، عاطفہ جانُن نکاح چھُ گژھان سجاد احمد وانی ولد شوکت احمد وانی، یِم زن گۄنٛڈ سیلہِ گام اسلام آبادس منٛز چھِ روزان۔ دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز کیٛاہ تُہۍ چھِوا أمِس بچی ہُنٛد تہِ نفس محترم سجاد احمد وانی صٲبنِس زوجیتس منٛز بخشان؟ بعوض مہر 3,69,000 رۄپیہِ بصورت نقد و زیورات۔ تُہۍ چھِو حظ بخشان؟ بخشان چھِو حظ؟ بخشان چھِو حظ؟ کیٛاہ یہِ عاطفہ جان تہِ چھا پننہِ اجازت پنُن نفس محترم سجاد صٲبس دِوان؟ دِوان چھا؟ دِوان چھا؟ الحمدللہ رب العالمین۔ بہٕ کرٕ گُزٲرِش محترم سجاد احمد وانی صٲبس، چون نکاح چھُ گژھان سانہِ بیٚنہِ سۭتۍ، ییٚمِس ناو چھُ عاطفہ جان دختر بالغ عبدالرشید شاہ، یِم زن سیلہِ گام اسلام آبادس منٛز چھِ روزان۔ تۄہہِ چھِ زٕ گواہ، اکھ چھُ محمد یوسف وانی صٲب، کم چھِ؟ محمد یوسف وانی صٲب، بیٚیہِ چھُ بشیر احمد ڈار صٲب، ماشاء اللہ۔ محترم سجاد احمد وانی صٲب، چون نکاح چھُ گژھان عاطفہ جان، دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز۔ کیٛاہ تُہۍ تہِ چھِوا سانہِ بیٚنہِ ہُنٛد نفس پننہِ زوجیتس منٛز قبوٗل کران؟ بعوض مہر 3,69,000 رۄپیہِ بصورت نقد و زیورات۔ تُہۍ چھِو حظ قبوٗل کران؟ تُہۍ چھِو حظ قبوٗل کران؟ تُہۍ چھِو حظ قبوٗل کران؟ الحمدللہ رب العالمین۔ دۄنوٕنی بٲژن کرو دعا أسۍ، اللہ تعالیٰ کٔرِن دۄنوٕنی بٲژن برکت۔ کٔرِو آمیٖن۔ چونکہ أسۍ منٛگو دعا انشاءاللہ، تَمہِ پتہٕ گژھِ مجلس اختتام۔ أسۍ منٛگو دعا، پروردگارا دۄنوٕنی بٲژن کر برکت عطا۔ رۄبا محترم آصف صٲبس، سجاد صٲبس تہِ کر برکت عطا۔ پروردگارا سانہِ یِم بیٚنہِ زٕ کٔرۍزٮ۪کھ یِمن دۄن بچن سۭتۍ آباد، یِمنٕے دۄن گرن منٛز کٔرۍزٮ۪کھ آباد۔ اے الہ العالمین رب، یتھ مجمس منٛز چھِ ییٖتیٛاہ افراد وٕنکیٚنس، یِم چھِ عبادت چہِ نیتہِ یتھ مجمس منٛز بِہِتھ۔ رۄبا، یِم ژیٖہہ تہٕ یِم لمحات تہٕ یِم منٹ کٔرۍزِ سٲنِس نامہ اعمالس منٛز جمع۔ پروردگارا، سون بِہُن کر پننہِ دربار قبول۔ پروردگارا، یتھ مجمس منٛز چھِ واریاہ زیادٕ بیمار۔ رۄبا، شفایہِ کامل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ گرن منٛز بیمار تِمن شفا، ہسپتال اندر بیمار تِمن شفا، مستورات اندر بیمار تِمن شفا، بچن منٛز چھِ بیمار، رۄبا، تِمن کر شفا۔ اے الہ العالمین رب، یتھ مجمس منٛز ییٚمِس یُس نیک حاجت، رۄبا، تس تٔمِس کر روا۔ رۄبا، یتھ مجمس منٛز ییٚمِس یُس نیک حاجت، رۄبا، تس تٔمِس کر روا۔ پروردگارا، یتھ مجمس منٛز آسن واریاہ زیادٕ مقروض تہٕ قرض دار، حالاتو کِنۍ گٔے تِم قرض نکھٕ والنس منٛز کمزور۔ رۄبا، کرکھ نا تِہنٛدٮ۪ن قرضن نکھٕ ووٚتھ۔ رۄبا، تِہنٛدٮ۪ن قرضن کر نکھٕ ووٚتھ۔ رۄبا، کارٕبٲرۍ چھِ پریشان، کارٕبارٮ۪ن کر برکت۔ مزوٗر چھِ پریشان، مزوٗرن کر برکت۔ رۄبا، مُلٲزِم چھِ پریشان، تِمن تہِ کر برکت۔ پروردگارا، یِم بے روزگار چھِ میٲنۍ عزیز یتھ مجمس منٛز وٕنکیٚنس، یِم چھِ چٲنِس روزگارس پیاران۔ رۄبا، یِم چھِ نہٕ دٔچھُن تہٕ کھووُر گژھان کسبِ حرام خٲطرٕ کینٛہہ۔ رۄبا، ییٚلہِ ژٕ روزگار دِہکھ، تیٚلہِ کرہکھ ژٕے برکت۔ رۄبا، یِمن میانٮ۪ن عزیزن کر حلال روزگار عطا، رُت روزگار کرُکھ عطا۔ رۄبا، اسہِ بناو پانہٕ ؤنۍ نمتہٕ ماز، اتحاد و اتفاق کر عطا۔ یہِ سورُے مجمع کرُن کامیاب۔ رۄبا، یِم میٲنۍ عزیز ٲدۍ پٮ۪ٹھ گنٹہٕ ووتُکھ کھڑا نیٚبرٕ کنہِ قال اللہ و قال رسول اللہ بوزان۔ رۄبا، یِہٕنٛز یہِ عبادت کر قبول، یِہُنٛد کھڑا روزُن کر پننہِ دربار قبول۔ رۄبا، یتھ سٲرسٕے مجمس گژھ رٲضۍ۔ رۄبا، یتھ سٲرسٕے جماعتس گژھ رٲضۍ۔ رۄبا، یتھ مجمس منٛز چھِ سفید ریش وٲلۍ بُزرگ، اسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دِ یِہٕنٛز قدر کرنُک توفیق۔ رۄبا، سانہِ ماجہِ کورِ تہِ چھِ پننٮ۪ن دادِ واریاہ پریشان۔ رۄبا، سانٮ۪ن ماجٮ۪ن کورٮ۪ن تہِ کر حفاظت۔ رۄبا، یِم تہِ بناوُکھ دیندار۔ رۄبا، یِمن تہِ کر اسلام سۭتی کرُکھ مالا مال، قرآن و سنت سۭتۍ کرُکھ مالا مال۔ پروردگارا، اگر کٲنٛسہِ میٲنِس عزیزس منٛز کانٛہہ کوتٲہی چھےٚ وُنِس تام، رۄبا، ژٕ چھُکھ غفور الرحیم رۄب۔ رۄبا، ژٕ چھُکھ تمام گۄنہن بخشن وول۔ سمندر کِس پٔژھِس برابر تہِ اگر کوتٲہی چٲنِس بندس آسن، مگر ژٕ چھُکھ تمہِ ساتن تہِ غفار، ژٕ چھُکھ تمہِ ساتن تہِ رفیق اسہِ پٮ۪ٹھ۔ رۄبا، أسۍ چھِ واریاہ گۄناہ گار، أسۍ چھِ پننٮ۪ن غلطین ہُنٛد اعتراف کران چانہِ دربار۔ رۄبا، سٲنۍ گۄناہ کر معاف، سانہِ لغزش کر معاف، سٲنۍ خطا کر معاف، یِم اتٕرۍ وُنِس تام گٔے، رۄبا، تِم کر معاف۔ أسۍ چھِ وعدٕ کران، وۄنۍ کہِ بعد کرو نہٕ أسۍ غلطی۔ پروردگارا، اسہِ تھٲوزِ دیٖنس پٮ۪ٹھ قٲیِم و دٲیِم، یہِ سورُے مجمع کرُن آباد، یہِ سورُے مجمع کرُن کامیاب۔ پروردگارا، مےٚ چھُ عزیز سۭتۍ، أمِس چھِ بیٚنہِ ہٕنٛز ہنا پریشٲنی۔ پروردگارا، تٔمِس کر اُمید عطا، رٕژ اُمید کرُس عطا، نیک اولاد کرُس عطا۔ بیٛاکھ عزیز چھُ مےٚ وٕنکیٚنس رژھِ ہنا تیوٗتاہ پریشان کاروبار کہِ اعتبار۔ پروردگارا، أمۍ سٕنٛدِس کاروبارس کر برکت۔ یِم چھِ پنُن پان تھاوان پیش پیش۔ بیٛاکھ عزیز تہِ چھُم سۭتۍ، اللہ تعالیٰ کٔرِن یِمن تہِ خٲر عطا، رٕژر کٔرنکھ عطا۔ یِم تہِ چھِ وٕنکیٚنس ہنا قرضسٕے اندر، اللہ تعالیٰ کٔرنکھ قرضس نکھٕ ووٚتھ، کاروبارس کٔرنس برکت رۄبِ کاینات۔ یِم باقٕے میٲنۍ عزیز، یِم باقٕے سٲنۍ رفقا، یِم باقٕے سٲنۍ شفیق انسان، پروردگارا، تِمن تہِ کر خٲر عطا۔ یتھ سٲرسٕے مجمس دِ کامیٲبی، یہِ سورُے مجمع کرُن کامیاب، یہِ سورُے قٲفلہٕ کرُن کامیاب۔ پروردگارا، یہِ اسہِ یوٚتَتھ صحیح ووٚن، اسہِ دیٖزِ اتھ پٮ۪ٹھ عمل کرنُک توفیق۔ یہِ اسہِ یوٚتَتھ غلط ووٚن، تَمہِ نِش دیٖزِ بچنُک توفیق۔ پروردگارا، مسلمانن کر عزت عطا، کامیٲبی کر عطا۔ هذا ما عندي، وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. والسلام عليكم ورحمة الله.